مطلب، یُتھُے اکھ انسان چھُنہ گۄناہ وٕچھان، مطلب، یُتھُے اگر أمِس اچانک یی نا کانٛہہ فیس بُکس پٮ۪ٹھ کانٛہہ ریٖل، یا آسہِ کینٛہہ وُلٹہٕ آسہِ، یہِ عریانیت آسہِ اتھ منٛز، یہِ چھُ فوراً أچھ پھٹان۔ مگر پیوٚو نا، ایٚکسپوجر گوٚو نا، پتہٕ چھُ یہِ دوٚیمہِ لٹہِ وٕچھِ نا، أمِس گژھِ نہٕ تیوٗتاہ وۄنۍ، أمِس یہِ آسہِ گوٚمُت ڈِسینسِٹایز۔ پتہٕ ترٛیٚیِمہِ لٹہِ وٕچھِ، أمِس باسہِ نہٕ تیوٗتاہ وۄنۍ مسلہٕ۔ پتہٕ ییٚلہِ یہِ پننہِ سوسایٹی منٛز تہِ چھُ وٕچھان بُرٲیی، یہِ چھُ ونان، یہِ اوس مےٚ وٕچھمُت راتھ فیس بُکس پٮ۪ٹھ۔ گوٚو، أمِس چھُ پتہٕ وارٕ وارٕ، گۄڈٕنِچ لٹہِ چھُ أمِس خوف آسان، پتہٕ چھُ أمِس وارٕ وارٕ یہِ خوف کیٛاہ گژھان؟ کم گژھان۔ گوٚو، ٹھیٖک چھُ۔ خشیت اللہ تعالیٰ سٕنٛز مۄکلان اور پتہٕ چھُ یہِ وارٕ وارٕ گۄناہ کران أمۍ سٕنٛدِ خٲطرٕ کیٛاہ گژھان؟ آسان گژھان۔ اور ژوٗرِم سُہ گوٚو ضعف مراقبۃ اللہ، یہِ یقیٖن تھاوُن کہِ رۄب چھُ مےٚ وٕچھان۔ أمِس چھُ سُہ وارٕ وارٕ کم گژھان۔ کیٛازِ؟ أمِس چھُ باسان، بہٕ وٕچھُس نہٕ کٲنٛسے۔ ییٚلہِ یہِ بناوان چھُنہ فیک اکاؤنٹ، پتہ مےٚ نَے زانی نہٕ کانٛہہ، اس لیے یہِ چھُ پتہٕ اورٕ یورٕ حرکت تہِ کران۔ أمِس چھُ پتہ بہٕ روٗدُس کٔمِس نِش تہِ؟ رۄبس نِش تہِ ژوٗرِ، رۄب تہِ چھُنہٕ مےٚ وٕچھان۔ أمِس چھا تی باسان؟ فیک اکاؤنٹ بناونہٕ سۭتۍ کمن نِش چھُ یہِ ژوٗرِ روزان؟ لُکن نِش، رۄبس نِش ما روزِ؟ لیکن وارٕ وارٕ چھُ أمِس گژھان، أمِس چھُ پتہٕ رۄب سٕنٛز مراقبہ تہِ ختم گژھان، أمِس چھُ یہِ یقیٖن تہِ ختم گژھان کہِ رۄب ہسا چھُ مےٚ کیٛاہ وٕچھان۔ حالانکہ ییٚلہِ نہٕ أمِس کٕہٕنۍ تہِ وٕچھان چھُ، تَمہِ ساتہٕ تہِ کُس چھُ وٕچھان؟ اللہ تعالیٰ وٕچھان۔ گوٚو، یہِ چھُ أمِس بیٛاکھ۔ اور پوٗنٛژِم سُہ گوٚو انتہاک محارم اللہ۔ یہِ چھا وۄنۍ لیکھِتھ؟ انتہاک محارم اللہ۔ اللہ تعالیٰ سٕنٛز حرمت چھُ یہِ پامال کران۔ اللہ تعالیٰ سٕنٛز حرمت، یعنی رۄب سٕنٛدۍ یِم لِمِٹس رۄبن چھِنہ سیٹ کٔرمٕتۍ، حرام مسا کٔرِو کِہیٖنۍ، یہِ چھُ وارٕ وارٕ تَتھ حرامس منٛز گژھان۔ چھا گژھان؟ کیٛازِ سوشل میٖڈیا کر چلایہِ، ریٖلہٕ کر وٕچھِ، یہِ وٕچھِ یہِ گرِکٮ۪ن تھی کِنہٕ أنٛدرٕ کُٹھِس منٛز ییٚتٮ۪ن یہِ شۄنٛگِتھ آسہِ؟ چھُنہ وٕچھان ژوٗرِ ژوٗرِ، اور وارٕ وارٕ چھُ یہِ پتہٕ وٕچھان کیٛاہ شیطان چھُ أمِس وارٕ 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 ہاوان۔ گۄڈٕ ہاوِ أمِس اَتھَے یوت غیر محرم سٕنٛدۍ، پتہٕ وارٕ وارٕ نَرِ تہِ، اور پتہٕ وارٕ وارٕ یوٚتَن تام، اور پتہٕ کَلہٕ تہِ یِتھَے پٲٹھۍ یَلَے، پتہٕ چھُنہٕ أمِس زیادٕ باسان۔ گوٚو وارٕ وارٕ چھُ یہِ رۄب سٕنٛدٮ۪ن یَتھ حظ، حرام کٔرمٕتٮ۪ن چیٖزن منٛز پٮ۪وان۔ شیطان ما یی أمِس گۄڈَے، مطلب شیطان یِیا کٲنٛسہِ گۄڈَے، وَتھ سا کر سا بدکٲری، وَتھ سا وٕچھ سا فلٲنۍ ویب سایٹ ییٚتہِ بالکل عریانیت چھے۔ شیطان چھُ وارٕ وارٕ سٹیپ باے سٹیپ یِوان۔ ابن الجوزی چھُ وَنان، شیطان چھُ کیٛاہ؟ 99 دروازٕ خٲرٕکۍ کھُلاوان، اگر تٔمِس شرٕ کِس أکِس دروازس نِش تہِ نیُن آسان۔ شیطانس کر پٮ۪ٹھ ووت ڈالان لُکن؟ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ۔ تٔمِس چھُ فُل ایکسپیرینس کٔمِس کپٲرۍ گژھُن چھُ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. یِتھ پٲٹھۍ اَسہِ پتہ چھِ کہِ یَتھ ٹاپِکَس مُتعلِق اَسہِ کَتھ ییٚتٮ۪ن کَرٕنۍ چھِ، سُہ چھُ یعنی social media and our hearts، یعنی سوشل میڈیا یُس چھُ، اَمیُک سوشل میڈیا تہٕ اور سٲنۍ بیٚیہِ کیٛاہ، سٲنۍ دِل۔ تۄہہِ آسیو PDF آسیو تۄہہِ یِمو کوٚرمُت شِیر، ہاں، گرُپَس منٛز چھُ مِلیومُت، چھُنہ؟ ٹھیٖک چھا؟ PDF آسہِ گرُپَس منٛز مِلیومُت، سُہ آسہِ اگر موبایل آسہِ، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ نظر تھٲوِتھ۔ اصلس منٛز چھِ یہِ اکھ رسالہٕ، اکھ ریسرچ پیپر چھُ یہِ اصلی، تتھ چھُ ناو اثر الوسائل التواصل الاجتماعی علی عمل القلب۔ ٹھیٖک چھا؟ یعنی یِم ہسا سوشل میڈیا یِم چھِ سایٹس، تِہُنٛد اثر کیٛاہ چھُ دِلچٮ۪ن عملن پٮ۪ٹھ۔ ٹھیٖک چھا؟ تَمے پٮ۪ٹھ چھُ یہِ خُلاصہٕ تَمیُک۔ سُہ چھُ لگ بگ 50-60 پیج رسالہٕ، یہِ چھُ تَمیُک خُلاصہٕ۔ چھا ٹھیٖک؟ گوٚو یہِ social media and our hearts۔ آو سمجھ؟ سوشل میڈیا اور بیٚیہِ سٲنۍ کیٛاہ؟ دِل۔ اَتھ مُتعلِق یہِ چھُ اَسہِ ٹاپِک۔ اور اَتھ منٛز وٕچھو أسۍ گۄڈٕنیُکُے کہِ یُس یہِ دِل چھُنہ، اَمِچ اہمیت کیٛاہ چھِ؟ اَمِچ اہمیت کیٛاہ چھِ؟ گوٚو گۄڈٕنیُک چیٖز چھُ اَسہِ یہِ وٕچھُن۔ اور دوٚیِم چیٖز وٕچھو أسۍ کہِ سلف کیٛاہ خیال ٲسۍ پننٮ۪ن دِلن ہُنٛد تھاوان۔ چھا ٹھیٖک؟ کٔژ گٔے؟ زٕ۔ اور ترٛیٚیِم چھُ اَسہِ وٕچھُن کہِ دِلچہِ یِم عملہٕ چھِنہ، تِمن ہٕنٛز اہمیت کیٛاہ چھِ؟ دِلہٕ سۭتۍ چھِ أسۍ کینٛہہ عملہٕ کران، تِہنٛز اہمیت کیٛاہ چھِ؟ گٔے ترٛےٚ۔ اور ژوٗرِم چھُ اَسہِ وٕچھُن، پتہٕ چھِ اَسہِ وٕچھنہِ کینٛہہ نۄقطہٕ اَتھ مُتعلِق، یعنی کینٛہہ پوینٹس وٕچھو أسۍ، ییٚمہِ سۭتۍ اَسہِ ترِ فِکرِ کہِ دِلچٮ۪ن عملن ہٕنٛز اہمیت کیٛاہ چھِ۔ اور اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ چیٖز وٕچھُن، سُہ گوٚو کہِ سوشل میڈیا یُس چھُنہ، اَتھ کیٛاہ خصوٗصیت چھِ، یہِ کیٛازِ چھُ اِنسانَس پانَس کُن راغب کران، ییٖتیٛاہ کیٛازِ بِلیَنز آف فالووٲرٕس چھِ کَتھ سوشل میڈیاہَس، اَتھ کیٛاہ دٔلیٖل چھِ، اَتھ منٛز کیٛاہ خصوٗصیت چھِ یُس أکِس اِنسانَس کیٛاہ راغب کران چھُ۔ اور اَمہِ پتہٕ چھُ اَسہِ وٕچھُن کہِ اَمِکۍ اثرات کیٛاہ چھِ دِلچٮ۪ن عملن پٮ۪ٹھ، سوشل میڈیاہٕکۍ اثرات کیٛاہ چھِ دِلچٮ۪ن عملن پٮ۪ٹھ۔ اور اَمہِ پتہٕ چھُ اَسہِ وٕچھُن کہِ یعنی پتہٕ کِتھ پٲٹھۍ بچاوو أسۍ پنُن پان یِمو غلط اِمپیکٹسو نِش، یعنی یِم اَمِکۍ غلط یِم چھِ آسان اثرات، تَمہِ نِش کِتھ پٲٹھۍ بچاوو أسۍ پَنُن پان۔ چھُنہ، یہِ چھُ گُتوٗل بوٚڑ ٹاپِک، چھُنہ، ٹایم چھُنہٕ مگر تیوٗتاہ کِہیٖنۍ، لیکن انشاء اللہ تعالیٰ تُہۍ روٗزِو صبرٕ سان، 5:30 بجن تام کرو أسۍ کوٗشِش مۄکلاونٕچ، چھُنہ، 6 بجن تام گژھِ نا پتہٕ لیٹ، اس لیے مگر صبرٕ سان چھُ بِہُن، چھُنہ۔ اور أسۍ یُتھُے بیٚہمو یَتھ منٛز، کلاسس منٛز بیٚہمو، درسس منٛز بیٚہمو، غرض کیٛاہ چھُ؟ ہیٚچھُن۔ یعنی یوٗتاہ أسۍ راتھ ٲسۍ کران کینٛہہ خطا ٲسۍ گژھان، اَسہِ گٔژھ وۄنۍ ییٚمہِ درسہٕ پتہٕ تَتھ منٛز کٔمی یِنۍ، گٔژھ نا؟ اَسہِ گٔژھ وۄنۍ زندگی سُدھرٕنۍ تھوڑا بہت، 1%، 2%، تیٚلے چھُ فٲیدٕ یِنُک۔ نتہٕ چھِ أسۍ پننِس پانس خلاف حُجت جمع کران۔ کیٛازِ عقل مند انسان سٕنٛز نِشٲنی چھِ کہِ سُہ کیٛاہ چھُ کران کٲم؟ سُہ چھُ بوزان اور پتہٕ تتھ رٕژرس پٮ۪ٹھ عمل کران۔ چھا ٹھیٖک؟ گوٚو اس لیے یہِ چھُ اَسہِ تھاوُن یاد۔ گوٚو یِم چیٖز چھِ اَسہِ وٕچھِنۍ۔ انشاء اللہ تعالیٰ یُس گۄڈٕنیُک چیٖز چھُ اَتھ منٛز، سُہ کیٛاہ گوٚو؟ یعنی دِلٕچ اہمیت کیٛاہ چھِ؟ اَتھ منٛز چھُ لیکھِتھ اکھ قول، یہِ چھُ مختصر منہاج القاصدینس منٛز چھُ، اَتھ چھُ تۄہہِ انگریزی ترجمہٕ تہِ لیکھِتھ، بہٕ ما پَرٕ انگریزی ترجمہٕ، تُہۍ پٔرۍزیو پَتہٕ سُہ پانَے، ہاں۔ یعنی مختصر منہاج القاصدین یۄس چھےٚ نا کِتاب، اَتھ منٛز چھُ لیکھِتھ وَنان، اعلم ان اشرف ما فی الانسان قلبہ، زان سا کہِ ساروی کھۄتہٕ شرف وول تان یُس اِنسانَس چھُ، سُہ کیٛاہ چھُ؟ دِل۔ فانہ العالم باللہ، کیٛازِ دِلٕے چھُ آسان اللہ تعالیٰ ہَس مُتعلِق کیٛاہ تھاوان؟ علم تھاوان، چھُنہ؟ رۄبَس مُتعلِق علم کَتھ منٛز چھُ؟ دِلَس منٛز۔ العامل لہ، اور دِلٕے چھُ عمل کران رۄب سٕنٛدِ خٲطرٕ، کیٛازِ عملن ہُنٛد بُنیاد تہِ کَتھ منٛز چھِ؟ دِلَس منٛز۔ الساعی الیہ، اور دِلٕے چھُ اللہ تعالیٰ ہَس کُن سفر کران۔ دِلٕے چھُ اللہ تعالیٰ ہَس کُن کیٛاہ کران؟ سفر کران۔ کیٛازِ؟ یُس رۄبَس کُن چھُنہ سفر یِوان کرنہٕ، سُہ چھُنہٕ یِمو زنٛگو سۭتۍ یِوان کرنہٕ، سُہ چھُ یِوان دِلہٕ سۭتۍ کرنہٕ۔ پتہٕ چھِ أمِس ظٲہری اعضاہو سۭتۍ تہِ عمل کران، لیکن بُنیاد کَتھ منٛز چھِ آسان؟ دِل۔ وَإِنَّمَا الْجَوَارِحُ أَتْبَاعٌ وَخُدَّامٌ لَهُ۔ یِم باقٕے تان چھِنہ، زٮ۪و چھِ، اَتھٕ چھِ، زنٛگہٕ چھِ، یِم چھِ اَمِکۍ پیروکار، اَمہِ دِلٕکۍ، یِم چھِ اَمِکۍ خادم۔ يَسْتَخْدِمُهَا الْقَلْبُ اسْتِخْدَامَ الْمُلُوكِ لِلْعَبِيدِ۔ دِل چھُ یِمن تانن تِتھ پٲٹھۍ کران استعمال، یِتھ پٲٹھۍ بادشاہ چھُ پننٮ۪ن یِم أمِس غلام آسن، خادم آسن، تِمن استعمال کران۔ یہِ فرموو نا رسول اللہ علیہ الصلوۃ والسلام تہِ فرمووُکھ، "إِنَّ فِي الْجَسَدِ مُضْغَةً إِذَا صَلَحَتْ صَلَحَ الْجَسَدُ۔" اگر جسمس منٛز چھُ ماز ٹُکرٕ اکھ، اگر سُہ صحیح گوٚو، سورُے جسم چھُ صحیح، اگر سُہ خراب گوٚو، سورُے جسم چھُ خراب۔ سُہ کیٛاہ چھُ؟ سُہ چھُ دِل۔ گوٚو دِل چھُ تمام اعضاہن ہُنٛد بادشاہ۔ گوٚو اگر بادشاہی ختم گژھِ تہٕ جسم گوٚو سورُے ختم۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ اکھ قول۔ یہِ آو نا سمجھ؟ گوٚو اَمہِ تَل چھِ أسۍ تران دِلٕچ اہمیت فِکرِ۔ کِتھ پٲٹھۍ چھِ تران دِلٕچ اہمیت فِکرِ؟ کہِ یہِ آو وَننہٕ، یہِ چھُ شرفہٕ وول تان، أتھۍ پٮ۪ٹھ چھِ سٲرٕے بُنیاد۔ یہِ چھُ بادشاہ اور باقٕے تان کیٛاہ چھِ اَمِچ؟ یعنی تِم چھِ اَتھ ماتحت، تِم چھِ اَمِچ یعنی پیروکٲری کران۔ ٹھیٖک چھا؟ یہِ اوس گۄڈٕنیُک۔ دوٚیِم چیٖز چھُ، سُہ گوٚو سلف کیٛاہ خیال ٲسۍ تھاوان پننٮ۪ن دِلن ہُنٛد۔ سلف کِتھ پٲٹھۍ ٲسۍ پننٮ۪ن دِلن ہُنٛد خیال تھاوان؟ اتھ منٛز چھُ لیکھِتھ اکھ قول، ونان، قال سعید بن یزید۔ سعید بن یزید فرماوان، ونان، سمعت ابا خزیمہ، مےٚ ہسا بوٗز ابو خزیمہ رحمۃ اللہ علیہ فرماوان، القصد الی اللہ بالقلوب ابلغ من حرکات الاعمال فی الصلاۃ والصیام ونحوها۔ ونان، رۄبہٕ سُنٛد قصد کرُن دِلو سۭتۍ، دِلو سۭتۍ رۄبہٕ سُنٛد ارادٕ کرُن، یہِ ہسا چھُ زیادٕ بلیغ، یہِ چھُ زیادٕ واتناوان وول أمِس رۄبَس کُن کمو کھۄتہٕ یُس یہِ ظٲہری حرکات کران چھُ۔ یعنی اگر اکھ انسان نماز پرِ، روزٕ تھاوِ، لیکن ظٲہری یوت، مطلب نماز پرِ، یہِ کرِ ظٲہری حرکات، أمِس چھُنہٕ اتھ کٕہٕنۍ تہِ فٲیدٕ، ییٖتِس کالس نہٕ أمِس دِل تہِ اتھ سۭتۍ آسہِ۔ تۄہہِ سمجھ یِوان؟ گوٚو دِلہٕ سۭتۍ چھُ یہِ زیادٕ، دِل ییٚمِس ییٚلہِ اتھ عبادتس سۭتۍ دِل آسہِ، ونان، یہِ ہسا چھُ أمِس رۄبس زیادٕ قریب واتناوان، جلدی واتناوٮ۪س پننِس منزلس تام۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ اتہِ چھُ تران فِکرِ، یہِ سلفن تہِ ٲس امِچ پتہ کہِ دِلٕچ اہمیت کیٛاہ چھِ۔ اور امہِ پتہٕ چھُ لیکھِتھ ونان، وقد كان الحسن البصري، حسن بصری رحمۃ اللہ علیہ کیٛاہ ٲسۍ کران کٲم، يجلس في مجلس خاص في منزله۔ حسن بصری صٲب اوس گرِ بیٚہوان أکِس خاص مجلس، چھُنہ درس، مطلب اکھ درس اوس آسان مسجدِ منٛز، تَتہِ ٲسۍ لُکھ پرٛژھان مسائل، وضوٗہٕکۍ مسائل، باقٕے، ہاں، نمازِ ہٕنٛدۍ مسائل۔ ونان بیٛاکھ مجلس اوس حسن بصری صٲب گرِ بیٚہوان۔ لا يتكلم فيه إلا في معاني الزهد والنسك وأعمال القلوب۔ تتھ مجلس منٛز اوس حسن بصری صٲب کران صرف کتھ متعلق کتھ؟ زُہدس متعلق، دُنیا نِش بے رغبتی، اور بیٚیہِ عبادتس متعلق، دِل چٮ۪ن عملن متعلق۔ اچھا، فإن سئل سؤالا يتعلق بغيرها في ذلك المجلس۔ اگر کانٛہہ کرِ نا تتہِ سوال یُس نہٕ اتھ مجلس سۭتۍ اوس تعلق تھاوان، بدل کانٛہہ فقہُک سوال یا کینٛہہ، تبرم، حسن بصری صٲبس اوس شرارت کھسان۔ وَنان اوسُس، "انما خلونا مع اخواننا نتذاکر"۔ أسۍ چھِ ییٚتٮ۪ن بایَن سۭتۍ بیٖٹھمٕتۍ جمع تاکہِ أسۍ کَرو ٲخرتَس مُتعلِق تذکرٕ، أسۍ کَرو دُنیا نِش بے رغبتی مُتعلِق تذکرٕ۔ تَتھ خٲطرٕ چھِ الگ مجلس ییٚتٮ۪ن ژٕ یہِ سوال ہٮ۪کَکھ پرٛژھِتھ۔ تۄہہِ آو سمجھ؟ گوٚو اَتہِ کیٛاہ توٚر فِکرِ؟ سٲنۍ سلف ٲسمٕتۍ چھِ اَتھ خٲطرٕ الگ مجالس قائم کران۔ تۄہہِ سمجھ یِوان؟ توٚرا فِکرِ؟ یِتھَے پٲٹھۍ چھُ بیٛاکھ اَکھ قول، ابن ابی جمرہ چھُ رحمۃ اللہ علیہ، تِمو چھُ صحیح بخاریَس اختصار کوٚرمُت۔ تِمو چھُ تَتھ منٛز لیوٚکھمُت پوٚتُس، وَنان کہِ علماہو کوٚر بیان کہِ کینٛہہ علماء گژھن تِم آسٕنۍ، یِہُنٛد مقصد صرف، یِہٕنٛز کٲم صرف یِژٕے یٲژ آسہِ، تِم آسن لُکن ہیٚچھناوان کہِ نیت کِتھ پٲٹھۍ چھِ کرٕنۍ، نیت کِتھ پٲٹھۍ چھِ صحیح تھاوٕنۍ۔ اکھ علماہن ہٕنٛز جماعت گٔژھ کیٛاہ آسٕنۍ؟ تِژھٕے۔ سُہ چھُنہٕ ییٚتٮ۪ن لیکھِتھ کینٛہہ، یہِ چھُس بہٕ تۄہہِ وَنان۔ گوٚو اَتہِ کیٛاہ چھُ تران فِکرِ؟ وَنان کہِ علماہن ہٕنٛز اکھ جماعت گٔژھ آسٕنۍ، یِم ہیٚچھناوان کہِ نیت کِتھ پٲٹھۍ چھِ صحیح تھاوٕنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ توٚر اَتٮ۪ن فِکرِ، یہِ چھُ دوٚیِم چیٖز، ییٚمہِ سۭتۍ أسۍ تران چھِ فِکرِ کہِ سلف ٲسۍ دِلچٮ۪ن عملن یا دِلُک زبردست اہتمام کران۔ یِتھ پٲٹھۍ أسۍ چھِنہ، مطلب، ییٚلہِ أسۍ کرو، ییٚلہِ أسۍ ظٲہری عملن تہِ کرو اہتمام، ییٚلہِ أسۍ ہیٚچھو نٮ۪ماز یا باقٕے، وۄنۍ چھَنہٕ کَتھٕے، پَتہٕ کیٛاہ کَرو أسۍ؟ کیٛاہ؟ دِلَن پَنٕنٮ۪ن کَرو أسۍ اہتمام۔ تیٖژاہ کٔمِس چھِ فرصت؟ کیٛازِ دِل پَنُن صاف کَرُن، اَتھ چھِ واریاہ، واریاہ زیادٕ محنت أکِس اِنسانَس لَگان۔ یہِ چھُ تھکان، یہِ چھُ وَنان، تیٖژاہ چھَنہٕ فرصت۔ گوٚو ٹھیٖک، غرض چھُ، أسۍ چھِنہ سلفَن ہٕنٛدِس منہجَس پٮ۪ٹھ روزُن، کِنہٕ نہ بدل کانٛہہ منہج چھُ رَٹُن؟ منہج چھُنہ سُے، منہج سلفَس منٛز چھُ یہِ تہِ یِوان کہِ تِم ٲسۍ پَنٕنٮ۪ن دِلَن ہُنٛد تہِ خیال، تِم ٲسۍ نہٕ ظٲہری عملَن ہُنٛد یوت خیال تھاوان کینٛہہ، بلکہِ دِلَن ہُنٛد تہِ خیال ٲسۍ تِم تھاوان۔ چھا ٹھیٖک؟ گوٚو یہِ اوس دوٚیِم چیٖز۔ ہاں، گۄڈٕنیتھ دِلٕچ اہمیت کیٛاہ چھِ، سٹیٹس کیٛاہ چھُ، اور سلف کِتھ پٲٹھۍ ٲسۍ دِلن ہٕنٛز اہمیت بیان کران۔ مختصر مختصر چھُ ییٚتٮ۪ن لیکھِتھ۔ ترٛیٚیِم چیٖز چھُ وۄنۍ دِلچٮ۪ن عملن ہٕنٛز اہمیت۔ دِلچٮ۪ن، کیٛازِ عملہٕ چھِ أسۍ کران، مثال کے طور پر نٮ۪ماز چھِ پران، نٮ۪ماز چھا ظٲہری عمل کِنہٕ باطنی عمل؟ واریاہ حصہٕ چھُ اتھ ظٲہری، لیکن باطنی تہِ چھُس۔ نیت کتھ منٛز چھِ کران؟ دِلس منٛز۔ ٹھیٖک چھا؟ اور ظٲہری حرکات کَمہِ سۭتۍ چھِ کران؟ اللہ اکبر کرو، زیوِ سۭتۍ کرو اللہ اکبر اور یپٲرۍ کرو رفع الیدین، چھُنہ؟ سورۃ الفاتحہ پرو، اتھ تھاوو یِتھ پٲٹھۍ گٔنڈِتھ، رکوع کرو، گوٚو اس لیے یِم چھِنہ ظٲہری عملہٕ۔ لیکن نٮ۪مازِ ہُنٛد اکھ پہلو کیٛاہ چھُ؟ باطنی پہلو، یُس دِلہٕ سۭتۍ چھُ یِوان کرنہٕ، سۄ کیٛاہ گٔے؟ نیت۔ تۄہہِ سمجھ یِوان؟ گوٚو ظٲہری عملہٕ چھِ أسۍ کران، یِتھے پٲٹھۍ چھِ أسۍ سبحان اللہ، الحمدللہ، اللہ اکبر پران، یِم کیٛاہ چھِ؟ یِم چھِنہ زیوِ ہٕنٛز عملہٕ۔ یِتھے پٲٹھۍ صدقہٕ کرِ اکھ انسان، یہِ کیٛاہ اوس؟ یہِ چھُنہ ظٲہری عمل۔ حج کرِ اکھ انسان، اتھ منٛز چھُنہ ظٲہری پہلو۔ زکوٰۃ دِیہِ اکھ انسان۔ یِتھے پٲٹھۍ چھِ کینٛہہ عملہٕ یِم صرف دِلچے عملہٕ چھِ۔ مثال کے طور پر توکل آسُن رۄبس پٮ۪ٹھ۔ توکل کمہِ سۭتۍ آسان؟ دِلہٕ سۭتۍ۔ زیوِ سۭتۍ چھُنہٕ توکل آسان۔ أسۍ چھِ ونان سٲری، مےٚ کوٚر توکل رۄبس پٮ۪ٹھ۔ ٹھیٖک، أمۍ ووٚن، أمۍ دِژ خبر کتھ مُتعلق؟ دِلس مُتعلق۔ پتہٕ گوٚژھ نہ أمِس دِلس منٛز توکل آسُن تہِ۔ اور یِتھے پٲٹھۍ رۄبہٕ سُنٛد خوف آسُن، یہِ کتھ منٛز آسان چھُ؟ رۄبس سۭتۍ اُمید آسٕنۍ وابستہٕ، یہِ کتھ منٛز آسان؟ دِلس منٛز۔ گوٚو اس لیے یِتھے پٲٹھۍ یہِ حظ یہِ محبت آسُن رۄبہٕ سُنٛد، یہِ کمہِ سۭتۍ چھُ کران؟ دِلہٕ سۭتۍ۔ گوٚو یِم عملہٕ کمہِ سۭتۍ چھِ کران؟ دِلہٕ سۭتۍ۔ یِمن چھِ ونان أسۍ اعمال القلوب، یِم چھِ دِلچہِ عملہٕ۔ وٕچھِو وۄنۍ تُہۍ، ابن القیم فرماوان چھُ، ابن القیم صٲبٕنۍ کِتاب چھِ بدائع الفوائد، اَتٮ۪ن چھُ لیکھِتھ، اَتھ تہِ چھُ انگریزی ترجمہٕ تۄہہِ لیکھِتھ بۄنہٕ کَنہِ۔ وَنان، من تأمل الشریعة فی مصادرها ومواردها، یُس سا شریعتس پٮ۪ٹھ غور و فکر کرِ نا، اَمہِ کٮ۪ن شریعتٕکۍ یِم سورسز چھِ، قرآن اور سنہ، اَتھ پٮ۪ٹھ یُتھُے غور و فکر کرِ، علم ارتباط اعمال الجوارح باعمال القلوب۔ ییٚلہِ اکھ انسان شریعتس پٮ۪ٹھ غور و فکر کرِ، أمِس گژھِ معلوم کہِ یِم أسۍ ظٲہری عملہٕ کران چھِ، یِمن چھُ تعلق کتھ سۭتۍ؟ دِلچٮ۪ن عملن سۭتۍ۔ یِمن چھُ تعلق کتھ سۭتۍ؟ دِلچٮ۪ن۔ وأنها لا تنفع بدونها۔ أمِس ترِ یہِ چیٖز فِکرِ کہِ ظٲہری عملہٕ دِنٕے نہٕ أمِس فٲیدٕ، ییٖتِس کالس نہٕ أمِس دِلٕچ تہِ عملہٕ اتھ سۭتۍ آسن۔ اگر نہٕ عملہِ اوس اخلاص سۭتۍ کِہیٖنۍ، سۄ ما دِ فٲیدٕ أمِس؟ وأن أعمال القلوب أفرض على العبد من أعمال الجوارح۔ اور یِم دِلچہِ عملہٕ چھِ، تِم چھِ زیادٕ فرض بندس پٮ۪ٹھ، یعنی یِم ظٲہری عملہٕ چھِ تِمو کھۄتہٕ۔ دۄنوَے چھِ فرض، نٮ۪ماز تہِ چھِ فرض اور اخلاص تہِ کیٛاہ چھُ؟ فرض۔ وَنان، لیکن زیادٕ کُس چھُ فرض؟ دِلٕچ عمل۔ ٹھیٖک چھا؟ یہِ تَرِ وٕنی برونٛٹھ کُن فِکرِ کِتھ پٲٹھۍ۔ وَنان، وهل يميز المؤمن عن المنافق إلا بما في قلب كل واحد منهما من الأعمال التي ميزت بينها۔ وَنان، کیٛاہ مومنس اور منافقس درمیان چھا فرق گژھان سوائے تَمہِ ذٔریعہٕ یہِ أمِس دِلس منٛز آسہِ؟ مومنس چھُ آسان دِلس منٛز ایمان، منافقس چھُنہٕ آسان۔ یہِ کَمہِ سۭتۍ گٔے فرق مومنس تہٕ منافقس؟ دِلچو عملو سۭتۍ۔ اچھا، وهل يمكن أحد الدخول في الإسلام إلا بعمل قلبه قبل جوارحه؟ کیٛاہ کٲنٛسہِ شخصس چھا مُمکِن یہِ گژھِ اسلامس منٛز پٔزۍ پٲٹھۍ دٲخل، ییٖتِس کالس نہٕ گۄڈٕ أمِس دِلچہِ عملہٕ آسن، اتے چھُ یہِ پتہٕ زیوِ سۭتۍ ونان لا الہ الا اللہ۔ نتہٕ ونو أسۍ أمِس، کٲنٛسہِ پوٚر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ کیٛاہ لگاوو أمِس حُکُم؟ یہِ گوٚو مُسلمان۔ لیکن اگر نہٕ أمِس دِل اَتھ سۭتۍ اوس کِہیٖنۍ، یہِ گوٚو نہٕ دٲخٕل کِہیٖنۍ تہِ۔ اچھا، وَنان، وعبودية القلب أعظم من عبودية الجوارح۔ وَنان، یۄس دِلٕچ بندگی چھِ، دِلہٕ سۭتۍ رۄبَس برونٛٹھ کَنہِ جُکان چھُ، سۄ چھِ زیادٕ عظیٖم کَمہِ کھۄتہٕ، یُس یہِ نَریو زنٛگو سۭتۍ رۄبَس برونٛٹھ کَنہِ جُکان چھُ۔ اچھا، وأكبر وأدوم، بیٚیہِ چھِ یہِ بٔڑ اور بیٚیہِ ہمیشہِ دائمی۔ فهي واجبة في كل وقت، دِلٕچ عمل چھےٚ ہمیشہِ أمِس واجب۔ رۄب سُنٛد محبت کٔژَن دۄہَن گژھِ آسُن؟ سارنٕے دۄہَن۔ دۄہَس منٛز کٔژَن گٲنٛٹَن؟ 24 گٲنٛٹَن۔ نٮ۪ماز کٔژ چھِ پَرٕنۍ دۄہَس؟ پانٛژھ۔ یہِ ما چھِ 24 گٲنٛٹَن پَرنہِ؟ محبت چھِ دِلٕچ عمل، یہِ کیٛاہ گٔژھ آسٕنۍ؟ 24 گٲنٛٹَن، زندگی بھر۔ لیکن نٮ۪ماز یُتھُے یہِ پَران، یہِ چھَنہٕ 24 گٲنٛٹَن پَرٕنۍ۔ یُتھُے روزٕ تھاوان چھُ، یہِ چھَنہٕ 22 رٮ۪تَن تھاوٕنۍ۔ گوٚو تی دِلٕچ عمل چھِ أمِس دائمی لازم۔ لیکن یِم یہِ ظٲہری عملہٕ چھےٚ، کُنہِ ساتہٕ کیٛاہ چھَس؟ کُنہِ ساتہٕ چھَس تِم کَرنہِ اور کُنہِ ساتہٕ چھَس نہٕ کَرنہِ۔ تورا فِکرِ؟ گوٚو اس لیے تی چھُ وَنان، ولهذا كان الإيمان واجب القلب على الدوام والإسلام واجب الجوارح في بعض الأحيان۔ توے یُس ایمان چھُ، یہِ چھُ دِلس پٮ۪ٹھ واجب دائمی طور پر۔ چھُنہ، ایمان گوٚژھ أمِس آسنُے آسُن، لیکن اسلام، یِم ظٲہری عملہٕ چھِ، تِم چھِ أمِس کُنہِ کُنہِ ساتہٕ آسان کرٕنۍ۔ نٮ۪ماز چھَس پَرٕنۍ پانٛژھ وقت، زکوٰۃ چھَس دِنۍ فلٲنۍ ٹایمَس پٮ۪ٹھ، یا کٲنٛسہِ کھسہِ نہٕ زکوٰتٕے، حج چھُس کَرُن یا کٲنٛسہِ چھُنہٕ حجی کَرُن۔ تۄہہِ چھِ سمجھ یِوان؟ وۄنۍ اَتہِ توٚر فِکرِ کہِ یہِ چھُ ابن القیم صٲب خُلاصہٕ وَنان کہِ دِلچہِ عملہٕ کِتھ پٲٹھۍ چھِ اہم۔ دِلچہِ عملہٕ کِتھ پٲٹھۍ چھِ اہم کمو کھۄتہٕ؟ ظٲہری عملو کھۄتہٕ۔ لیکن کرنہِ کیٛاہ چھُنہٕ تہِ وۄنۍ، أسۍ پَرو نہٕ نٮ۪ماز وۄنۍ کِہیٖنۍ۔ یُس نہٕ نٮ۪ماز پَرِ کِہیٖنۍ، تٔمۍ سٕنٛز دِلچہِ عملہٕ تہِ گژھن پَتہٕ وارٕ وارٕ ختم۔ تٔمۍ سُنٛد ایمان تہِ گژھِ وارٕ وارٕ کمزور۔ نٮ۪ماز تہِ چھِ پَرٕنۍ، لیکن دِلچٮ۪ن عملن تہِ چھِ اہمیت دِنۍ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، نٮ۪ماز گٔژھ گژھٕنۍ سُنتس مُطٲبِق، رفع الیدین ہسا کرو، اَتھٕ ہسا گنٛڈو صحیح جایہِ، سورۃ الفاتحہ ہسا پَرو۔ چھُنہ پوٗرٕ اکھ اِنسان پَران نٮ۪ماز، تِتھَے پٲٹھۍ چھُ وٕچھُن کہِ دِل چھا مےٚ پوٗرٕ اَتھ نٮ۪مازِ منٛز حاضر کِنہٕ کِہیٖنۍ تہِ۔ اَسہِ چھِ آسان، اَسہِ کٔژَن رکژن چھُ آسان دِل حٲضِر نٮ۪مازِ منٛز؟ مطلب، یُتھُے أسۍ وٕنی نٮ۪ماز لٔگۍ، تُہۍ کیٛاہ ٲسِو نٮ۪مازِ منٛز سونٛچان؟ مطلب، اَمہِ پَتہٕ چھُ یِوان درس بیٚیہِ دیُن، پَتہٕ رَٹان أسۍ 5:30 تام، خبر پَرٕ کَتھ دِنہٕ، چھِنہ أڑۍ سونٛچان تِتہِ؟ کِنہٕ، یعنی، تۄہہِ، اَسہِ منٛز کُس وَنہِ کہِ بہٕ ہسا اوسُس ژۄنوٕنی رکعتن منٛز حضوٗرِ قلبہٕ سان رۄبَس برونٛٹھ کَنہِ کھڑا؟ أسۍ چھِ آسان جسم رۄبَس برونٛٹھ کَنہِ تھٲومٕتۍ کھڑا، روح چھُ آسان اَسہِ خبر کَپٲرۍ نَژان۔ چھا پوٚز؟ الا یعنی ییٚمِس اللہ تعالیٰ سُنٛد رحم آسہِ، سُہ ما آسہِ أکِس دۄن رکعتن منٛز آسان۔ اللہ تعالیٰ کٔرِنۍ سارنٕے اَسہِ یہِ خصوٗصیت عطا۔ یہِ اوس ابن القیم صٲبُن قول۔ وۄنۍ چھِ اَمہِ پَتہٕ کینٛہہ نۄقطہٕ یِمو تَل اَسہِ تَرِ فِکرِ کہِ دِلچٮ۪ن عملن ہٕنٛز کیٛاہ اہمیت چھِ۔ گۄڈٕنیُکُے چھُ وَنان، أن أعمال القلوب أساس النجاة من النار والفوز بالجنة۔ وَنان، یِم دِلچہِ عملہٕ چھےٚ نا، تِمے چھِ بُنیاد جہنم نِش نجاتٕچ اور جنت حٲصِل گژھنٕچ۔ کیٛازِ؟ یُس، یہِ کِتھ کٔنۍ چھُ اَسہِ تَران فِکرِ؟ توحیٖد چھُنہ توحیٖد؟ رۄب کُن زانُن، یہِ کَمہِ سۭتۍ چھُ أمِس گۄڈٕ کُن زانُن؟ دِلہٕ سۭتۍ۔ یِتھَے پٲٹھۍ یہِ حظ یہِ مُسلمانَن خٲطرٕ پَنُن دِل صحیح سلامت تھاوُن، یہِ کَمہِ سۭتۍ چھُ؟ یہِ کَتھ منٛز چھُ؟ دِلَس منٛز۔ أتھۍ پٮ۪ٹھ چھُنہ نجات دارمدار تھاوان، توحیٖدَس پٮ۪ٹھ، ایٖمانَس پٮ۪ٹھ، اور تَمِچ جاے کۄس چھِ؟ دِل۔ وۄنۍ توٚر فِکرِ کہِ جنت حٲصِل گژھُن اور جہنم نِش بچُن، اَمیُک دارمدار کَتھ پٮ۪ٹھ چھُ؟ دِلچٮ۪ن عملن پٮ۪ٹھ۔ ظٲہری عملہٕ تہِ چھِ أمِس کرٕنۍ، یُس نہٕ نٮ۪ماز پرِ کِہیٖنۍ، سُہ ہیٚکہِ اسلام منٛزٕے نیٖرِتھ، لیکن دارمدار کَتھ پٮ۪ٹھ چھُ؟ دِلچٮ۪ن عملن پٮ۪ٹھ۔ دوٚیِم، أن أعمال القلوب سبب لنيل المراتب العالية في الجنة۔ دِلچہِ عملہٕ چھِ سبب، یِمن گژھن تھٔدۍ مرتبہٕ حٲصِل جنتس منٛز۔ کیٛاہ گژھن حٲصِل؟ تھٔدۍ مرتبہٕ گژھن جنتس منٛز یِمن حٲصِل۔ وٕچھِو تُہۍ اَتھ مُتعلِق حدیٖث۔ جنتس گژھن سٲری مُسلمان، لیکن پتہٕ آسن کینٛہن تھٔدۍ مرتبہٕ۔ وٕچھِو اکھ وجہ کیٛاہ چھُ تَتھ۔ وَنان رسول اللہ صلی اللہ علیہ وسلم فرمو، إن لله جلساء يوم القيامة۔ اللہ تعالیٰ ہَس نِش ہسا آسن، اللہ تعالیٰ سٕنٛدِ خٲطرٕ آسن کینٛہہ یِم بِہِتھ آسن قیامتُک دۄہ، عن يمين العرش، عرشہِ کِس دٔچھنہِ طرفہٕ، وكلتا يدي الله يمين، اور اللہ تعالیٰ سٕنٛدۍ دۄنوَے دَچھنہِ مُبارک چھِ دٔچھِنۍ۔ على منابر من نور، وَنان تِم لُکھ آسن نوٗرٕ کٮ۪ن مِمبرن پٮ۪ٹھ۔ وجوههم من نور، تِہِنٛدۍ بٕتھۍ تہِ آسن نوٗرٲنی۔ ليسوا بأنبياء ولا شهداء ولا صديقين، نہ آسن یِم انبیاء، نہ آسن یِم شہداء اور نہ آسن یِم صدیقین۔ قيل يا رسول الله، وننہٕ آو، یا رسول اللہ صلی اللہ علیہ وسلم، من هم؟ یِم کم آسن؟ فرمووُکھ، هم المتحابون بجلال الله، یِم آسن اکھ أکِس سۭتۍ محبت کران رۄبہٕ سٕنٛدِ خٲطرٕ۔ محبت کمِچ عمل چھےٚ؟ یِمن کمہِ ذٔریعہٕ آسہِ تھوٚد درجہٕ گوٚمُت حٲصِل؟ دِلچہِ عملہِ سۭتۍ۔ اتہِ توٚر فِکرِ کہِ جنتس گژھن، لیکن جنتس منٛز اور ٲخرتس منٛز آسن تھٔدۍ مرتبہٕ کمہِ سۭتۍ؟ دِلچہِ عملہٕ سۭتۍ۔ تۄہہِ سمجھ یِوان؟ بہٕ چھُس ییٚتٮ۪ن بیٛاکھ فٲیدٕ اَسہِ تران فِکرِ۔ یہِ آوا سمجھ؟ گوٚو ترٛیٚیِم چھُ اَمہِ پتہٕ تران فِکرِ، وَنان، أن أعمال القلوب محركة ودافعة لأعمال الجوارح۔ وَنان دِلچہِ عملٕے چھِ أمِس اُبھاران پوٚتُس ظٲہری عملہٕ کرنس پٮ۪ٹھ تہِ۔ اگر کانٛہہ زبردستی کرناوُن عمل، مثال کے طور پر، مول تھاوِ أمِس ڈر، فلٲنۍ تھاوٮ۪س ڈر، یہِ کرِ کینٛژھن دۄہن یہِ عمل۔ مٲلۍ سُنٛد ڈر وۄتھِ ہوکُن، یہِ کرِ نہٕ تَمہِ پتہٕ یہِ۔ لیکن اگر أمِس دِل گوٚو صحیح، أمِس چھَنہٕ پتہٕ الارمٕچ ضروٗرت صُبحٲے، یہِ گژھِ پانے کھڑا۔ أمِس چھِ صرف یاد دہٲنی کرِ أمِس مولوی صٲب، أمِس آسہِ فوراً پٮ۪وان یاد کہِ مےٚ کیٛاہ کرُن چھُ۔ گوٚو تَوَے أسۍ چھِ کُنہِ ساتہٕ ظٲہِرَن رنٛگ روغن کَرو أسۍ زبردست، لیکن أنٛدرٕ چھُ آسان ختم گوٚمُت یہِ نفر۔ ظٲہِرَن چھُ باسان، یہِ چھُ ٹوٗپۍ لٲگِتھ، قمیٖض یَزار لٲگِتھ، لیکن دِل کیٛاہ چھُ أمِس آسان؟ تۄہہِ وَنو بہٕ اَکھ کَتھ، مطلب، یہِ چھِ 11 ؤری پرٛٲنۍ کَتھ، مطلب، 10، 11 ؤری پرٛٲنۍ۔ لٔڑکہٕ اَکھ آو، ووٚن، بہٕ چھُس درسگاہ پَرناوان شُرٮ۪ن۔ بہٕ چھُس درسگاہ کیٛاہ پَرناوان؟ شُرٮ۪ن حظ قرآن پَرناوان۔ ووٚن، مگر بہٕ چھُس پانہٕ ایتھیٖسٹ۔ وَنان، مےٚ چھُنہٕ باسٲنی محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سُنٛد پیغمبر۔ ہورٕ اوس پَرناوان درسگاہ شُرٮ۪ن، أمِس کیٛاہ آسان سٲری وَنان؟ مولوی صٲب، اَصٕل ٹوٗپۍ لٲگِتھ، قمیٖض یَزار لٲگِتھ، لیکن یہِ کیٛاہ چھُ وَنان؟ وَنان، مےٚ چھُنہٕ یہِ ایٖمانٕے۔ بہرحال، اللہ تعالیٰ ہَن کوٚر پَتہٕ تٔمِس ایٖمان عطا، رۄب کٔرنَس حِفاظت۔ پَتہٕ چھِ کمزوری چھِ روزان، اللہ تعالیٰ کٔرِن تٔمِس تہِ حِفاظت۔ گوٚو غرض چھُ یہِ چھُ۔ گوٚو دِل ییٚلہِ اَسہِ صحیح آسان، تِمَے اُبھاران اَسہِ پَتہٕ ظٲہری عملہٕ کَرنَس پٮ۪ٹھ۔ ییٚلہِ دِلنٕے منٛز کھۄچَر آسہِ، مطلب بُنیادٕے چھےٚ مکانَس خراب، پَتہٕ یوٗتاہ اَتھ یہِ زیادٕ پۄہَر کھالہِ، تیوٗتاہ چھُ یہِ خطرَس پٮ۪ٹھ۔ اگر وۄنۍ بُنیاد کَرِ یہِ مضبوٗط، یہِ کیٛاہ روزِ پوٚتُس؟ تَوَے چھُنہ تُہۍ مسجد کیٛاہ لاگان؟ ہُتہِ بَنٲوٕکھ نا مسجد کَتہِ؟ سۄ ٲس اَپارِ بَنٲیِتھ تَمہِ دۄہ سُہ۔ تَتھ کیٛاہ وَنان چھِ؟ ہُپٲرۍ حظ پَتہٕ معلم سایڈٕ سُہ اَندَر گژھان۔ آ، بَنان تَتھ کوٗتاہ لَگووُکھ بۄنہٕ شیٚشتٕر؟ یوٗتاہ نہٕ سُہ ہیٚرِ کھسہِ پۄہَر، تیوٗتاہ لَگووُکھ تَتھ بۄنہٕ شیٚشتٕر۔ کیٛازِ؟ مضبوٗط چھُنہ، بیس گژھِ گژھُن سٹرانٛگ۔ یِتھَے پٲٹھۍ دِل چھُ بُنیاد۔ گوٚو، یِم دِلچہِ عملہٕ چھِ آسان، تِمَے چھِ أمِس پَتہٕ ظٲہری عملہٕ کَرنَس پٮ۪ٹھ کیٛاہ؟ وٕچھِو تُہۍ، فرماوان سانیو سلفو منٛز عتبۃ الغلام ٲسۍ أمِس وَنان، وَنان، "من عرف اللہ احبہ"، یُس اللہ تعالیٰ ہَس زانہِ، ییٚمِس معرفت گژھِ رۄب سٕنٛز حٲصِل، تٔمِس گژھِ رۄبَس سۭتۍ محبت۔ "ومن احب اللہ اطاعہ"، ییٚمِس رۄبَس سۭتۍ محبت گژھِ، سُے کَرِ پَتہٕ تٔمۍ سٕنٛز کیٛاہ؟ اطاعت۔ تٔمۍ سٕنٛز اطاعت آسہِ دِلہٕ سان، یہِ آسہِ نہٕ ہۄ ظٲہری یوت۔ یعنی تَوَے چھُ دِلچٮ۪ن عملَن کیٛاہ؟ اہمیت۔ آوا سمجھ؟ اور ژوٗرِم، ان اختلال اعمال القلوب قد یہدم اعمال الجوارح۔ اگر ہسا أمِس دِلچٮ۪ن عملن منٛز خلل گٔے پٲدٕ، اَمہِ سۭتۍ گژھِ أمِس ظٲہری عمل تہِ کُنہِ ساتہٕ ختم۔ مثال کے طور پر نماز پٔر کٲنٛسہِ، لیکن اخلاص چھُس نہٕ، اَتھ کیٛاہ گژھِ؟ اَتھ چھا کانٛہہ حیثیت؟ یہِ کرِ رۄب قبوٗل؟ نہ، بالکل نہٕ قبوٗل۔ سمجھ آوا؟ گوٚو دِلٕچ کانٛہہ عمل ختم گژھنہٕ سۭتۍ چھِ ظٲہری عملہٕ تہِ ختم گژھان۔ ٹھیٖک چھا؟ گوٚو یہِ چھُ ژوٗرِم۔ اور پوٗنٛژِم، ان اعمال القلوب اشق من اعمال الجوارح۔ وَنان یِم دِلچہِ عملہٕ چھِ آسان، یِم چھِ سخ آسان کمو؟ ظٲہری عملو کھۄتہٕ۔ دِلچہِ عملہٕ چھِ کیٛاہ آسان؟ ظٲہری عملو کھۄتہٕ سخ۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ سٲنۍ سلف ٲسۍ وَنان، سفیان الثوری اوس وَنان، فرماوُس کہِ مےٚ نہ سا چھُنہٕ کُنہِ چیٖزَس علاج کوٚرمُت یُس مےٚ نیت صحیح تھاونہٕ کھۄتہٕ زیادٕ سخ آسہِ۔ لیکن أسۍ کیٛاہ چھِ وَنان، اگر أسۍ کانٛہہ وَنہِ، "ہے ریاکار"، أسۍ کیٛاہ وَنوس؟ أسۍ کَرو نہٕ تٔمِس سۭتۍ وٲسہٕ وادَن پَتہٕ کَتھ کِہیٖنۍ، ژےٚ ووٚنُتھ مےٚ ریاکار۔ حالانکہ نَتہٕ کیٛاہ چھُ؟ کانٛہہ ہیٚکیٛاہ گارنٹی دِتھ پانَس مُتعلِق کہِ بہٕ چھُس یہِ مُخلص؟ تۄہہِ چھُنا بوٗزمُت، یعنی یُتھُے ییٚمِس ووٚنُکھ، غالباً نافع یا سالمَس ووٚنُکھ، سالم ابن عبداللہَس ووٚنُکھ، سالم ابن عبداللہ، عبداللہ ابن عمر صٲبُن نیٚچوٗ، یا آزاد کردٕ غلام، ووٚنہَس، ہے، سُہ اوس کران طواف، کٔمۍ تام ووٚن تٔمِس، "یا مُرایی"، ووٚنُس، "اے ریاکار"، تٔمۍ ووٚنُس، "ژےٚ چھُے میون ناو پتہ، مےٚ چھُ یی ناو۔" تٔمۍ سمجھ ووٚنُس، "ژےٚ چھُے پتہ میون ناو، مےٚ چھُ یی ناو، بہٕ چھُس ریاکار، ژےٚ کِتھ کٔنۍ پرزنوتھس بہٕ؟" تۄہہِ سمجھ یِوان؟ تِم ٲسۍ نہٕ اَتھ، تِمن اوس آسان خوف ریاہُک۔ أسۍ چھِ ریا سۭتۍ آسان بٔرِتھ، لیکن أسۍ چھِ کھسان شرارت، ییٚلہِ اَسہِ کانٛہہ وَنہِ، "تُہۍ ہسا چھِو ریا۔" وَنُن گژھِ نہٕ اکھ أکِس کینٛہہ، لیکن یعنی چھُنہ پَنُن، بل الانسان علی نفسہ بصیرہ، اِنسان چھُ وٕچھان پَنُن نفس۔ اس لیے غرض چھُ، یہِ حظ یہِ دِلچہِ عملہٕ یِم آسان چھِنہ، تِم کیٛاہ چھِ؟ تِم چھِ سخ کَمہِ کھۄتہٕ؟ ظٲہری عملو کھۄتہٕ۔ اخلاص تھاوُن کیٛازِ گژھان سخ أمِس؟ اخلاص تھاوُن کیٛازِ چھُ گژھان مُشکِل؟ کیٛازِ کہِ ییٚلہِ یہِ اخلاص تھاوِ نا، أمِس چھُنہٕ نفسس مِلان اَتھ منٛز حصہٕ۔ ما چھُ مِلان حصہٕ؟ أمِس کٔمِس چھُ پٮ۪وان سورُے دیُن؟ رۄبَس خٲطرٕ۔ تَوَے چھُ ییٚلہِ نہٕ نفسس مِلیو پَنُن حصہٕ کِہیٖنۍ، نفسس گژھِ نا مشقت۔ أمِس وَنو دۄہَس کر کٲم، لیکن موٚزوٗرۍ دِموے نہٕ ژےٚ، موٚزوٗرۍ دِمو بیٚیِس کٲنٛسہِ نفرَس۔ یہِ کَرِ کٲم؟ یہِ کَرِ غرضہٕ سان کٲم کِنہٕ بے غرضی سان؟ بے غرضی سان۔ ییٚلہِ نہٕ نفسس مِلیووُے اَتھ منٛز کانٛہہ فٲیدٕ، تعریٖفا وٲریٖفا آیہِ نہٕ اَتھ، بس یہِ چھُ وَنان بہٕ کیٛازِ کَرٕ یہِ عمل؟ یا اخلاص کوٚت تھایہِ؟ یہِ چھُ تھاوان أکِس دۄہَس اخلاص، پَتہٕ وَنان نہ، اَتھ چھُ بیٚیہِ کینٛہہ کَرُن۔ پَتہٕ چھُ أمِس آسان دِل وَنان، ہے، ژٕ وَن یہِ عمل، یۄس ژےٚ یہِ عمل کٔرٕتھ، یہِ کر ژٕ ضروٗری کُنہِ پٲٹھۍ ظٲہِر۔ یہِ چھُ پَتہٕ أچھَن دِوان مُرَن، یِتھ پٲٹھۍ وَنان چھِ۔ أمِس وَنان، "کیٛاہ ژٕ کیٛازِ أچھَن دِوان مُرَن؟" ہے، بہٕ اوسُس راتَس ہُشارٕے آز، عبادت کٔر زبردست۔ نَتہٕ خالی اَمے ساتہٕ فیس بُکَس پٮ۪ٹھ، خالی فیس بُکَس پٮ۪ٹھ اَمے ساتہٕ، ہے، عبادت کرنَس سۭتۍ سکوٗن ہسا مِلیو مےٚ وٕنکیٚس۔ بۄنہٕ چھِ لایکٕس یِوان، بۄنہٕ چھِ شیئرز یِوان، اَمہِ سۭتۍ چھُ سکوٗن مِلیومُت۔ أمِس مِلیو یِموٕے لایکو سۭتۍ سکوٗن۔ تۄہہِ سمجھ یِوان؟ یہِ ٲسۍ کران ہُتہِ کالجس منٛز أسۍ۔ ہُتہِ حظ ییٚلہِ أسۍ پران ٲسۍ ہُہ دُنیٲوی، تَتہِ ٲسۍ نا پَتہٕ پران، أڑۍ ٲسۍ روزان راتَس ہُشارٕے۔ یا یِتھَے پٲٹھۍ بٔتۍ تھاوان زٲلِتھ۔ کَمہِ موٗجوٗب؟ باقیَن حظ ترٛاوان دَباو، أسۍ چھِ راتَس پَران۔ آ سَمجھ؟ یُس مےٚ روٗم میٹ اوس نا، سُہ اوس وَنان اوس، "تھاو ژٕ بٔتۍ زٲلِتھ، أسۍ شۄنٛگو۔" ہُمَن اوس باقیَن گژھان کَتہِ، تِمَن اوس فانَس اَڑٮ۪ن گوٚمُت پَران پَران، ہے، وۄنۍ کیٛاہ کَرو، یِم چھِ پَران راتَس۔ چھُنہ کُنہِ ساتہٕ یہِ تہِ کَران، یا أسۍ چھِ پَتہٕ یَپٲرۍ، اَکہِ دۄہ ووٚن مےٚ، مطلب، بہٕ اوسُس سٹوٗڈنٛٹ، تٔمِس ٲس کاسٹ J اوسُس بہٕ پَران، مےٚ ووٚن أکۍ، ووٚنُن، "ژٕ کِتھ کٔنۍ کَران یَپٲرۍ یِم أچھ کرٛیٚہنہِ؟" مطلب، سُہ اوس وَنان، بہٕ تہِ کَرٕ ہا یَپٲرۍ، کیٛازِ؟ باقٕے وَنان اَپوزِٹ جَنڈَر حظ، تِم وَنان، ہے، یِم چھِ پَڑھاکوٗ نفر۔ تَمہِ ساتہٕ ٲسۍ پَڑھاکوٗ نفرَن کُن مٲیِل گژھان اَپوزِٹ، ہاں؟ آز کوکُن چھِ گژھان، ییٚمِس یِم ہینٛگ وینٛگ آسان یِم بَنٲومٕتۍ زبردست۔ چھِنہ، مطلب، آز گژھان أتھۍ کُن۔ بہرحال، یعنی یہِ ووٚن مےٚ یَتھ پٮ۪ٹھ تۄہہِ کیٛاہ؟ یعنی یِم دِلچہِ عملہٕ چھِ آسان، یِم چھِ سَخ کَمو کھۄتہٕ؟ ظٲہِری عملو کھۄتہٕ۔ اور شیٚیِم، أن أعمال القلوب أعظم أجرا ومثوبة من أعمال الجوارح۔ یِم دِلچہِ عملہٕ چھِ، تِمن چھُ زیادٕ اجر مِلان ظٲہِری عملو کھۄتہٕ۔ وٕچھِو تُہۍ کِتھ پٲٹھۍ۔ سٲنۍ سلف ٲسۍ وَنان، شُفیع ابن ماتع الاصبحی کران بیان، وَنان، إن الرجلين، زٕ شخص، ليكونان في الصلاة، زٕ شخص چھِ آسان نٮ۪مازِ منٛز، مناكبهما جميعا، تِہِنٛدۍ پھیٚکۍ چھِ آسان اکھ أکِس سۭتۍ، أکسٕے جایہِ چھِ آسان۔ ولما بينهما كما بين السماء والأرض، لیکن اجرس منٛز چھِ تیٖژاہ فرق یِمن آسان، یوٗتاہ آسمانس تہٕ زٔمیٖنس منٛز فرق چھِ۔ أکسٕے جایہِ چھِ، أکسٕے اِمامس پتہٕ نٮ۪ماز پران، پھیٚکِس سۭتۍ پھیوٚک رلٲوِتھ، لیکن أکِس چھُ آسان اجر آسمانن منٛز، بیٚیِس چھُ آسان اجر کتہِ؟ وإنهما ليكونان في بيت صيامهما واحد، تِہنٛز روزٕ چھِ کُنی آسان، ولما بين صيامهما كما بين السماء والأرض، لیکن یِہنٛدٮ۪ن روزن ہٕنٛدِس اجرس منٛز چھِ تیوٗتاہ فرق آسان، یوٗتاہ آسمانن تہٕ زٔمیٖنن منٛز چھُ آسان۔ یہِ کیٛاہ وجہ؟ دِلس منٛز کیٛاہ آسہِ؟ تۄہہِ سمجھ یِوان؟ ابن المبارک اوس فرماوان رحمۃ اللہ علیہ، ونان، رب عمل صغير تعظمه النية۔ کۭژاہ لۄکچہِ عملہٕ چھےٚ یِمن نیت بڑاوان چھِ۔ ورب عمل كبير تصغره النية۔ کۭژاہ بجہِ بجہِ عملہٕ چھےٚ، تتھ چھِ نیت کیٛاہ؟ لۄکٹاوان، تتھ چھُنہٕ کٕہٕنۍ تہِ حیثیت روزان۔ تۄہہِ سمجھ یِوان؟ گوٚژھ تۄہہِ توٚر فِکرِ، نیت ییٚلہِ أمِس صحیح آسہِ، دِلٕچ عمل ییٚلہِ صحیح آسہِ، أمِس مِلہِ ظٲہری عملہِ اجر کیٛاہ؟ زیادٕ۔ یہِ کٔژِم اوس؟ شیٚیِم۔ کِنہٕ سٔتِم؟ آ۔ پتہٕ گوٚو سٔتِم، أن أعمال القلوب تعظم أعمال الجوارح۔ دِلچہِ عملہٕ یِم چھِ آسان، تِم چھِ ظٲہری عملن کیٛاہ کران؟ بڑاوان۔ یہِ چھُ أتھۍ سۭتۍ، یعنی یہِ قریب قریب معنی تھاوان۔ بہرحال، یہِ ووٚن اَسہِ أتھۍ منٛز، ووٚن نا اَسہِ، ییٚلہِ أمِس دِلس منٛز صحیح آسہِ نیت، أمِس مِلہِ ظٲہری عملن تہِ اجر گُتُل۔ اور ٲٹھِم، أن أعمال القلوب أجمل أثرا من أعمال الجوارح۔ یِم دِلچہِ عملہٕ چھِ آسان، تِہُنٛد اثر چھُ زیادٕ خوٗبصوٗرت کَمو کھۄتہٕ؟ ظٲہری عملو کھۄتہٕ۔ کیٛازِ؟ ییٚلہِ أمِس دِلس منٛز محبت آسہِ رۄبہٕ سُنٛد، وٕچھِو تُہۍ، ابراہیم ابن ادہم ونان، لو علم الملوك وأبناء الملوك ما نحن فيه من السرور والنعيم۔ اگر ہسا بادشاہن اور بادشاہن ہٕنٛدٮ۪ن شُرٮ۪ن لگہِ پتہ، اَسہِ کوٗتاہ مزٕ چھُ لگان، رۄب سٕنٛز عبادت کرنس کوٗتاہ مزٕ چھُ اَسہِ لگان، لجالدونا عليه بالسيوف، تِم کرن تلوارو سۭتۍ اتھ پٮ۪ٹھ اَسہِ جنگ، ونان، یہِ دِیِو اَسہِ۔ ونان، تیوٗتاہ چھُ اَسہِ مزٕ لگان کتھ؟ رۄب سٕنٛدِس عبادتس، رۄب سُنٛد محبت، رۄبس سۭتۍ اُمید، رۄب سُنٛد خوف، رۄبس پٮ۪ٹھ توکل۔ اتھ چھُ اَسہِ تیوٗتاہ مزٕ لگان، یوٗتاہ نہٕ بادشاہن تہِ مزٕ لگان چھُ۔ توٚر فِکرِ، گوٚو امیُک اثر چھُ۔ نتہٕ آسہِ یہِ خٲلی، چھُنہ کُنہِ ساتہٕ یہِ عبادت کران، لیکن لذت چھس نہٕ یِوان۔ یہِ چھُ ونان شیخ الاسلام ابن تیمیہ، ونان چھُ، اگر نہٕ ژےٚ عبادتس منٛز لذت آیے کِہیٖنۍ تہِ، تیٚلہِ وٕچھ زِ پننِس عبادتس دِزِ نظر، اتھ وٕچھ زِ اتھ ما چھُ کینٛہہ کھۄچر۔ کیازِ کہِ رۄب چھُ قدردان، رۄب چھُ شکوٗر۔ اگر ژےٚ عمل صحیح کٔرٕتھ، رۄب دِیی ژےٚ اتھ لذت۔ اتھ منٛز چھے کیٛاہ تام خٲمی، ییٚمہِ وجہ سۭتۍ ژےٚ عبادتس لذت چھے مِلان۔ تۄہہِ سمجھ یِوان؟ لیکن عبادت ما چھِ ترٛاوٕنۍ؟ سانیو سلفو ووٚن اَڑیو، اَسہِ آیہِ 50 ؤری گٔژھِتھ عبادتس لذت۔ کٔژ ؤری گٔژھِتھ؟ لیکن تِمو ما ترٛٲو عبادت؟ تۄہہِ سمجھ یِوان؟ مثال کے طور پر، تُہۍ چھِو ڈاکٹرس نِش گژھان، سُہ چھُ تۄہہِ دوا دِوان 5 دۄہن سُم، ایزِتھرومایسِن کھیٚزِ۔ أمِس چھَنہٕ گۄڈٕنِکہِ پھلہِ سۭتۍ فرق گژھان کِہیٖنۍ، یہِ چھا ترٛاوان کھیوٚنُے؟ یا تھاوان أمِس نٔگٕنۍ؟ أمِس چھَنہ پتہ کہِ ڈوز یُتھُے بَڑِ، لوڈِنٛگ ڈوز، ہا، یہِ کَرِ پوٚتُس فرق یَتھ، یہِ چھُ کھٮ۪وان۔ یا کُنہِ ساتہٕ چھُ أمِس دِوان، ہا، أمِس چھُ آسان کُنہِ ساتہٕ ڈِپریشن آسان، أمِس چھُ دِوان ڈاکٹر دوا، ؤری گٔژھِتھ چھِ أمِس فرق گژھان، یہِ چھُ کھٮ۪وان تیٖتِس کالس دوا، چھا کھٮ۪وان؟ گوٚو یہِ رۄب ییٚلہِ وَنان چھُ عبادت کٔرِو، اَمہِ سۭتۍ گژھیو، ذِکرٕ سۭتۍ گژھیو اطمینان سکوٗن حٲصِل، أمِس ما گوٚو 2 دۄہَن منٛز حٲصِل کِہیٖنۍ، یہِ چھُ ترٛیٚیِمہِ دۄہ ترٛاوان ذِکرٕے کَرُن۔ اَتھ چھُنہ پَنُن ڈوز، ییٚلہِ نہٕ ژےٚ گۄڈٕ دِل گۄڈٕ صافٕے کوٚرُتھ، تہٕ پَتہٕ کَتہِ گژھِ یہِ حٲصِل؟ گوٚو اس لیے غرض چھُ کہِ یِم دِلچہِ عملہٕ چھِ آسان، یِہُنٛد اثر چھُ واریاہ خوٗبصوٗرت ظٲہری عملو کھۄتہٕ۔ اور نٔوِم، سُہ وَنیو اَسہِ گۄڈٕنیتھٕے، سُہ گوٚو ان اعمال القلوب لا حد لها ولا وقت۔ یِم دِلچہِ عملہٕ چھِ، اَتھ چھُنہٕ کٕہٕنۍ تہِ حد، اَتھ چھُنہٕ کٕہٕنۍ تہِ وقت، یِم چھِ أمِس ہمیشہِ۔ لیکن یِم ظٲہری عملہٕ چھِ، تِم چھِ أمِس وقتاً فوقتاً کرنہِ۔ نماز چھَس پرٕنۍ کُنہِ وقتس پٮ۪ٹھ، لیکن خوف اور اُمید اور توکل اور محبت، یہِ چھُس کیٛاہ تھاوُن؟ یہِ گژھِ أمِس ہمیشہِ آسُن۔ توٚر فِکرِ تۄہہِ؟ یِمو نَوو نۄقطو تل کیٛاہ توٚر فِکرِ؟ یِمو نَوو نۄقطو تل توٚر اَسہِ فِکرِ کہِ دِلچٮ۪ن عملن ہٕنٛز اہمیت کیٛاہ چھِ۔ چھا کِنہٕ کِہیٖنۍ؟ چھا کِنہٕ کِہیٖنۍ؟ یہِ چھِ سیوٚدُے کَتھا۔ اَتھ چھُ غور و فِکر کَرُن، ہا؟ اگر تُہۍ ؤنِو ییٚتٮ۪ن، پَتہٕ چھُ گَرٕ گٔژھِتھ کیٛاہ؟ یہِ حظ یہِ بیٚیہِ پوٚتُس پَرُن یہِ۔ تۄہہِ چھُ پَتہ اَکھ رِسالہٕ چھُ، تَتھ چھُ ناو رسالۃ التبوکیہ۔ کٔمۍ سُنٛد چھُ سُہ؟ أمِس کٔرِو آلو۔ کٔمۍ سُنٛد چھُ سُہ؟ ہے، ابن القیم صٲبُن۔ بہٕ چھُس نا پَران ابن القیم صٲبنہِ کِتاب، ژےٚ اوسُے لگاوٕنۍ گیل۔ رسالہ تبوکیہ، الرسالۃ التبوکیہ یُس چھُ، سُہ چھُ کیٛاہ؟ ابن القیم صٲبُن لۄکُٹ اکھ رسالہٕ۔ ابن القیم صٲب اوس حجس گژھان، تبوک یُتھُے سُہ ووت نا، تتہِ پٮ۪ٹھ لیوٚکھ تٔمۍ خط پننِس دوستو منٛز أکِس۔ تٔمِس پھیوٗر پننٮ۪ن دوستن ہُنٛد، تٔمۍ لیوٚکھ خط، سُہ چھُ اکھ رسالہٕ 100 پیج پیٚٹھی۔ کیٛاہ چھُ؟ 100 پیج پیٚٹھی۔ یُس یہِ رسالہ تبوکیہ چھُ نا، بہٕ اوسُس نا یہِ پرناوان، پتہٕ اوسُس بہٕ وٕچھان اتھ شرح دۄن ترٛٮ۪ن عٲلمن ہٕنٛدۍ۔ شیخ عبدالرزاق البدر صٲبُن وٕچھ مےٚ، شیخ صالح العثیمی صٲبُن وٕچھ مےٚ اور شیخ صالح السندی صٲبُن۔ یِم چھِ عرب علماء منٛز، یِم چھِ، اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے حفاظت، یِم چھِ زِندٕ۔ ترٛیٚیو پرنو نا یہِ رسالہٕ، پتہٕ ووٚن تِمو، شیخ عبدالرزاق البدر صٲبُن ووٚن، یہِ پرو أسۍ بیٚیہِ اکہِ لٹہِ۔ اصل پٲٹھۍ وارٕ وارٕ پرو أسۍ یہِ، کیازِ سُہ چھُ دِلس متعلق۔ شیخ صالح سندی صٲبن ووٚن، یہِ چھُ بیٚیہِ اکہِ لٹہِ پرُن، یہِ پٔرۍزیو تُہۍ گرِ، بِہزیو تُہۍ کُنی زٔنۍ، یہِ پٔرۍزیو کیٛاہ؟ بیٚیہِ اکہِ لٹہِ۔ صالح العثیمی صٲبن ووٚن کہِ یہِ چھُ بار بار پرُن، دۄیہِ ترٛیٚیہِ لٹہِ ہسا پٔرۍزیو بیٚیہِ یہِ رسالہٕ۔ کیازِ اکہِ لٹہِ أسۍ بِہِتھ نا ییٚتٮ۪ن مجلس منٛز، ییٚتٮ۪ن چھِ أسۍ جلدی، مٲنۍتو، ییٚتٮ۪ن چھِ اَسہِ کیٛاہ مِلان؟ تھوڑا ٹِٹ بِٹس مِلان، پتہٕ چھُ اتھ پٮ۪ٹھ فٔردر پانہٕ أکِس انسانس غور و فکر کرُن۔ یِتھ پٲٹھۍ تُہۍ پران چھِو آسان ہُم سبجکٹ چھِنہ، مےٚ اوس وٕنی ونان، یِم نیٖٹ چھِنہ یِم پران، نیٖٹس خٲطرٕ آسان أڑۍ پران، یِم ٲسۍ ونان ہُتہِ، تۄہہِ چھُنہ ہُتہِ لایبرٔری، تتھ کیٛاہ ونان چھِ، ریٖڈِنٛگ روٗم چھُنہ تۄہہِ ییٚتہِ معلمس منٛز، چھُنہ تۄہہِ تور چھِنہ گژھان، تُہۍ چھِو گژھان تور پرنہِ۔ اچھا، تِم تور چھِ تِم نیٖٹ پرپریشن خٲطرٕ ونان، تِم چھِ آسان راتس ہُشار، اللہ تعالیٰ کٔرِنکھ کامیاب، رۄب بنٲوِنکھ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ کٔرِنکھ رۄب فائز، لیکن ٲخرت کٔرِن تِہنٛدٮ۪ن زندگین منٛز مقدم۔ کٔرِو حظ آمیٖن۔ أسۍ ما زانوکھ؟ اللہ تہٕ فرشتہٕ ونان، تۄہہِ تہِ گژھنو یہِ حٲصِل۔ کٔرِو آمیٖن۔ گوٚو اس لیے غرض چھُ، تِم چھِ تور گژھان راتس راتس پران۔ گوٚو یُس تِمو کانسیپٹ آسہِ نا سمجھمُت، ہاں، کُنہِ کلاسس منٛز اور باقٕے، تِم چھِ سُہ فٔردر پتہٕ بیٚیہِ سمجھان، ہۄ ریفرنس بُک، ہۄ ریفرنس بُک، ہۄ ریفرنس بُک۔ گوٚو دُنیاہس منٛز کوٗتاہ چھِ أسۍ سٹرایو کران، لیکن ٲخرتس خٲطرٕ چھِنہٕ أسۍ کران یِتھ پٲٹھۍ۔ أسۍ چھِ ونان یِہوٚے چھِنہ، أسۍ چھِ ونان یہِ کر مۄکلہِ تہٕ أسۍ کر نیرو۔ چھُنہ کُنہِ ساتہٕ یہِ وَنان، گوٚو یہِ گوٚژھ نہٕ آسُن کہِ دُنیاہَس منٛز اگر یہِ کُنہِ ساتہٕ دُنیٲوی سٹینڈارڈَن پٮ۪ٹھ پوٚک نہٕ کِہیٖنۍ تہِ، أمِس آے مارکس کَم، یہِ گوٚو نہٕ سِلیکٹ کِہیٖنۍ، أمِس کیٛاہ گژھِ؟ یہِ ہیٚکہِ بدل کانٛہہ چیٖز کٔرِتھ، لیکن ٲخرتَس منٛز اگر أمِس ناکٲمی گٔے، یہِ گوٚو فیلیر، پٔزۍ پٲٹھۍ گوٚو سُے فیلیر۔ اللہ تعالیٰ دِیِن اَسہِ ٲخرتَس منٛز کامیٲبی حٲصِل کرنُک توفیٖق۔ گوٚو یہِ چھُ غرض کیٛاہ چھُ وَننُک؟ یہِ چھُ بار بار پَرُن اور سَمجھُن۔ چھا پَرُن اِنشاءاللہ؟ پوٚز چھُ وَنان؟ اَتھ اوس وَنُن، أسۍ چھِ پوٚز وَنان، اَتھ کَتہِ اوس وَنُن اِنشاءاللہ؟ غالباً یِم چھِنہ شیخ حنیف صٲب حظ، یُتھُے یِمو أکِس پٔر نا نِکاح، پَتہٕ چھِنہ آسان، چھُنہ لاسٹَس ایٖجاب قبوٗل آسان، پَتہٕ ووٚنُس، "ژےٚ کٔرتھَن قبوٗل؟" تٔمۍ ووٚن، "اِنشاءاللہ۔" تَتٮ۪ن ما اوس وَنُن اِنشاءاللہ؟ اَتہِ چھُ وَنُن سیوٚد، کیٛازِ اِنشاءاللہَس منٛز چھُنہ باسان خبر یعنی۔ گوٚو تِتھَے پٲٹھۍ کیٛاہ ووٚن مےٚ تۄہہِ؟ یعنی اَتھ پٮ۪ٹھ چھُ غور و فِکر کَرُن۔ کیٛاہ کیٛاہ وٕچھ اَسہِ وٕنیُک تام؟ گۄڈٕنیُک چیٖز کیٛاہ وٕچھ اَسہِ؟ دِلٕچ اہمیت، دِلُک مقام مرتب کیٛاہ چھُ۔ دوٚیِم، سلف کِتھ پٲٹھۍ ٲسۍ اَتھ خیال تھاوان، یعنی تِمو کیٛاہ کوٚر اَتھ مُتعلِق، مُختصر کوٚر اَسہِ ذِکِر۔ اور ترٛیٚیِم، دِلچٮ۪ن عملن ہٕنٛز اہمیت کیٛاہ چھِ۔ تَتھ منٛز وٕچھ اَسہِ ابن القیم صٲبُن قول، اور پَتہٕ وٕچھ اَسہِ بیٚیہِ یِم نَو نۄقطہٕ۔ حقیٖقتس منٛز چھِ یِم ٲٹھ، ہاں، ییٚمہِ سۭتۍ اَسہِ تَران چھِ فِکرِ کہِ دِلچہِ عملہٕ چھِ اہم ظٲہری عملو کھۄتہٕ، بلکہِ یِم چھِ ظٲہری عملن ہٕنٛز بُنیاد۔ ووٚن اَسہِ اوٚتَن تام؟ تھٔکِو ما تُہۍ؟ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ، وٕنہِ چھُنہٕ اَسہِ، یہِ چھُ اَسہِ گۄڈٕنیُک دِلچہِ عملہٕ، وۄنۍ چھُ اَسہِ وٕچھُن سوشل میٖڈیا۔ وۄنۍ چھُ اَسہِ دوٚیِم کیٛاہ وٕچھُن؟ سوشل میٖڈیا چھُو تۄہہِ پَیی، فیس بُک، ٹویٹر، بیٚیہِ انسٹاگرام، یوٗٹیوٗب، بیٚیہِ Reddit, Whats app, Telegram, snap chat, چھِنہ یِم سٲری، یِم تہِ چھِ، تِم چھِ۔ گوٚو یِم چھِ، اَمہِ علاوٕ تہِ یِم باقٕے چھِ۔ اکھ انسان کیازِ یِمن سوشل میٖڈیا سایٹن پٮ۪ٹھ گژھان؟ یہِ کیازِ اوکُن راغب گژھان؟ یہِ کیازِ نِندرٕ ؤتھِتھ گۄڈَے اَتھ پٮ۪ٹھ یہِ حظ یہِ وٕچھان؟ اَتھ کیٛاہ وجوٗہات چھِ؟ اَتٮ۪ن چھِ کینٛہہ چیٖز لیکھِتھ۔ یعنی اَتھ منٛز کم کم تِم خصوٗصیت چھِ، ییٚمہِ سۭتۍ اکھ نوجوان، خاص طور پر کرو نوجوانن ہٕنٛز کتھ، یِم چھِ اَتھ کُن راغب گژھان۔ گۄڈٕنیُکُے چھُ اَتھ منٛز، سُہ گوٚو inter activity and global connectivity. یعنی اَتھ منٛز چھِ گلوبلی یہِ کیٛاہ روزان؟ یعنی اکھ چھِ ہٮ۪کان یِم اِنٹریکٹ کٔرِتھ اکھ أکِس سۭتۍ، اور گلوبلی چھِ یِم، آز چھُ یہِ کیٛاہ کران؟ أمِس چھِ آسان پتہ کہِ یوٗ ایسَس منٛز کیٛاہ گژھان چھُ، ٹرمپس کیٛاہ کوٚرُکھ، ہُتہِ کیٛاہ گوٚو، فلٲنۍ جایہِ کیٛاہ گوٚو، نارتھ پولس پٮ۪ٹھ کیٛاہ گوٚو، ساوُتھ پولس منٛز کیٛاہ گوٚو، نارویَس منٛز، أمِس چھُ سورُے آسان پتہ۔ گوٚو تَتھ منٛز چھُ یہِ۔ یہِ چھُ ہٮ۪کان، اگر أمِس مول آسہِ بیٚیِس جایہِ، نیٚچوٗ آسہِ بیٚیِس جایہِ، بوے آسہِ بیٚیِس جایہِ، یہِ چھُ فوراً تٔمِس سۭتۍ کنیکٹ ہٮ۪کان کٔرِتھ۔ چھُنہ؟ بلکہِ یہِ چھُ تِمن سۭتۍ تہِ ہٮ۪کان کنیکٹ کٔرِتھ، یِمن نہٕ یہِ زانان چھُ کِہیٖنۍ تہِ۔ چھُنہ گژھان؟ پتہٕ چھُ یہِ حرام رِلیشن شِپس منٛز تہِ اَمے ذٔریعہٕ پٮ۪وان، سوشل میٖڈیا ذٔریعہٕ۔ اوترٕ اوس مےٚ کُس تام کران فون، ووٚنمَس، "ژٕ کِتھ کٔنۍ لوٚگُکھ اَتھ مُصیٖبتس؟" وَنان، "اِنسٹاگرٛام ذٔریعہٕ۔" تۄہہِ سمجھ یِوان؟ ووٚنُن یہِ، سُہ اوس پَتہٕ وَنان، ووٚنُن، "اَسہِ چھُ حلقہٕ تہِ اَکوے یِوان۔" چھِ آسان گۄڈٕ ہُہ ڈِسٹرکٹ، پَتہٕ آسان باقٕے، تٔمۍ ووٚنُن، "اَسہِ چھُ حلقہٕ کُنُے۔" ووٚنُس، زانو نہٕ أسۍ اَکھ أکِس، لیکِن سُہ گوٚو کَپٲرۍ لوٚگمُت سُہ اَتھ پاور ٹچَس؟ اِنسٹاگرٛام ذٔریعہٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ بے زانَن تہِ کیٛاہ؟ پَتہٕ چھِ تِمو بے زانو خٲطرٕ یہِ پننٮ۪ن یِم أمِس گرِ چھِ آسان مول موج، تِمن کُن چھُنہٕ یہِ دیان دِوان۔ گوٚو گۄڈٕنیُک وجہ کیٛاہ چھُ؟ یِم چھِ ہٮ۪کان اَتھ منٛز کیٛاہ اِنٹریکٹ کٔرِتھ اور بیٚیہِ کنیکٹ ہٮ۪کان کٔرِتھ۔ اور دوٚیِم خصوٗصیت کیٛاہ چھِ اَتھ منٛز، ییٚمہِ سۭتۍ یہِ گژھان چھُ ووکُن؟ سُہ گوٚو اٮ۪نٹرٹینمٮ۪نٛٹ۔ اٮ۪نٹرٹینمٮ۪نٛٹ چھُ اَتھ منٛز اور ویرایٹی چھِ اَتھ منٛز۔ یہِ چھِ ریٖلہٕ کھالان، اَتہِ چھَنہٕ مۄکلٲنی، یِم چھا مۄکلان زانٛہہ؟ سوائے ہُتھ چھُ کھسان پوٚتُس، شاید اِنسٹاگرٛامَس چھُ کھسان، "You are caught up"۔ وۄنۍ ہسا مۄکلووُتھ ژےٚ أزیُک وٕچھِتھ۔ ٹھیٖک چھا؟ کُنہِ ساتہٕ چھُ تَتھ کھسان سُہ۔ لیکِن ہُتھ پٮ۪ٹھ فیس بُکَس چھا مۄکلان زانٛہہ تِم ریٖلہٕ، ییٚلہِ ریٖل چھِ وٕچھان؟ یِم شارٹس وٕچھان چھِ، یوٗٹیوٗبَس چھا مۄکلان تِم زانٛہہ؟ یہِ چھُ کھالان۔ اور یُس یہِ زیادٕ پَہَم وٕچھِ نا، بۄن کُن یی أمِس پَتہٕ سُے سُے۔ اگر وٕچھِ نا کِرکَٹُک زیادٕ، أمِس یی بۄن کُن کیٛاہ؟ ویرایٹی چھِ اَتہِ آسان۔ الگورِدم چھُنہ آسان پٔتۍ کِنۍ تَتھ کٲم کَران، أمِس کیٛاہ ہاوو أسۍ؟ یہِ چھُ دوٚیِم، چھا دوٚیِم اَمے موٗجوٗب چھُ یہِ۔ کیٛازِ دُنیا، اگر یہِ گَرٕ گژھِ، اَتہِ چھُ آسان، أمِس چھُ آسان گَرِ، أمِس چھُ آسان ذہنَس منٛز، اَتہِ آسہِ ہاکھ، یہِ حظ یہِ کۄکُر سیُن، یہِ چھُ گَرٕ واتان، اَتہِ چھُکھ ہاکھ آسان، تَتہِ ما چھُ الگورِدم؟ لیکِن فیس بُکَس پٮ۪ٹھ یی وٕچھان چھُ، تَتہِ چھِ أمِس یِوان تِمَے تِمَے چیٖز۔ گوٚو، یہِ چھُ أمِس دوٚیِم چیٖز راغب کَران۔ تَتہِ چھُ یہِ بیٚہوان، چھُنہ یہِ پوٚز؟ اور ترٛیٚیِم چیٖز، سیلف ایکسپریشن۔ اَتھ منٛز چھُ یہِ ہٮ۪کان کیٛاہ کٔرِتھ؟ پَنُن پان ایکسپریس کٔرِتھ۔ کیٛازِ ہُتھ پٲٹھۍ اگر أمِس وَنو، تۄہہِ منٛز وَنو ییٚتٮ۪ن کٲنٛسہِ، وۄتھ سا یوٚتَن گژھ سا کھڑا، وَن ییٚتٮ۪ن کینٛہہ۔ تٔمِس گژھِ ہارٹ ریٹ تہِ واریاہ زیادٕ، سُہ وَنہِ بہٕ کیٛاہ وَنہٕ، بیٚیہِ ما وَنہِ سُہ اورٕ یورٕ۔ ہُتھ پٮ۪ٹھ چھُ سُہ کیٛاہ کَران محسوٗس، بہٕ چھُس وٕنکیٚس، مےٚ چھُنہٕ پَرواے، لایم نہٕ اَتٮ۪ن کٕہٕنۍ تہِ۔ یہِ چھُ کینٛہہ تہِ وَنان، وۄنۍ چھُ یہِ کَران ایکسپریس اور آیڈٮ۪نٹِٹی پَنٕنۍ بِلڈ کَران، چھُنہ؟ پَنٕنۍ اوپیٖنِیَنٕز دِوان ہر کُنہِ منٛز۔ یہِ چھُ وَنان، میٛانہِ اوپیٖنِیَن سۭتۍ چھُ سورُے چَلان۔ اگر نہ سا بہٕ یہِ اوپیٖنِیَن دِمہٕ وٕنکیٚس، راے دِمہٕ بہٕ، تیٚلہِ ہسا گژھِ سورُے تباہ۔ تۄہہِ سمجھ یِوان چھُنہ أمِس باسان، یہِ چھُ باسان بہٕ چھُس ساروی کھۄتہٕ اِمپاٹنٹ۔ گوٚو، یہِ چھُ ترٛیٚیِم وجہ، ہاں، یہِ چھُ ہٮ۪کان پَنُن پان ایکسپریس اَتھ پٮ۪ٹھ کٔرِتھ۔ اور ژوٗرِم وجہ یُس أمِس اَتھ کُن، سوشل میٖڈیاہَس کُن راغب کران چھُ، سُہ گوٚو اِنسٹنٹ گریٹِفِکیشن۔ أمِس چھُ جلدی جلدی مَزٕ لگان، پاپُلرٹی اور رِکاگنِشن، یُس تُہۍ ٲسِو اوٚتام بوزان، یہِ چھُ جلدی مشہوٗر گژھان، چھُنہ؟ مطلب، اگر مثال کے طور پر تُلہٕ نا بہٕ یہِ گِلاس، تُہۍ تُلِو کانٛہہ موبایل تھوٚد اور تُہۍ تُلِو مےٚ ریٖل، بہٕ لگاوٕ یہِ آبہٕ گِلاس پانَس بٕتھِس ہُکہٕ۔ تُہۍ وٕچھِو تَتھ کۭژاہ لایکٕس یِن۔ اچھا، تُہۍ کھٲلِو کانٛہہ ویٖڈیو، پَتہٕ لیکھِوس بۄنہٕ کَنہِ، "یا ییٚمِس کیٛاہ گوٚمُت؟" تَتھ یِن ساروی کھۄتہٕ زیادٕ، یِم چھِ وٕچھان کیٛاہ أمِس کیٛاہ گوٚمُت چھُ۔ یہِ چھُ اَمے سۭتۍ مشہوٗر گژھان۔ تۄہہِ سمجھ یِوان؟ اور ییٚمۍ ووٚن نا ییٚمِس کیٛاہ گوٚمُت، یُتھُے پَتہٕ کٲنٛسہِ خانٛدر آسہِ نا، أمِس چھِ دعوت دِوان، "ییٚتہِ تہِ کر ژٕ یی، ییٚمِس کیٛاہ گوٚمُت، ییٚمِس کیٛاہ گوٚمُت۔" چھُنہ گژھان؟ گوٚو، أمِس چھُ یہِ اِنسٹنٹ، أمِس چھُ مَزٕ لگان، تَوَے چھُ یہِ رِستہٕ یٔڈ منٛز والنہٕ برونٛٹھ کوٚت کھالان؟ فیس بُکَس پٮ۪ٹھ۔ أمِس چھُنہٕ لگان رِستہٕ کھٮ۪نَس مَزٕ کِہیٖنۍ، أمِس کَتھ چھُ لگان مَزٕ؟ ہُتھ ہُتھ ہاونَس۔ گوٚو، یہِ چھُ بیٛاکھ، ہاں، اِنسٹنٹ گریٹِفِکیشن، پاپُلرٹی اور رِکاگنِشن۔ یہِ چھُ وَنان، وۄنۍ کَتھ چھِ محنت کَرٕنۍ تیوٗتاہ؟ وۄنۍ کَتھ چھِ نیٖٹٕکۍ پٲٹھۍ یِمَن راتَس راتَس پَرُن ہُتہِ سٹڈی روٗمَس منٛز؟ بہٕ بَناو ویٖڈیو اَکھ، وۄٹھ لگاو ہیٚرِ پٮ۪ٹھ بۄن تام، ژینٛتہٕ کَر زٕ ترٛےٚ، بہٕ بَنہٕ تِہِنٛدِ کھۄتہٕ مشہوٗر۔ اور پَتہٕ چھِنہ تُہۍ وٕچھِو، أسۍ تہِ کِتھ چھِ، أسۍ چھِ پَتہٕ یِمَن کالیج اور سکوٗل دِوان دعوت کَمَن؟ تِمَن لُکَن، یِمَن نہٕ کیٛاہ استنجاہٕچ وٕنہِ پَتہ چھِ آسان۔ اَسہِ کیٛاہ وٕچھ تِمَن فیس بُکَس پٮ۪ٹھ آیہِ تِمَن 1 مِلیَن وِوٕز۔ گوٚو، سُہ چھُ بیٛاکھ وجہ۔ اور پوٗنٛژِم، سُہ گوٚو personalization and algorithm driven feeds، یہِ ووٚن مےٚ تۄہہِ اوٚتانی۔ یعنی یہِ چھُ یُتھُے کانٛہہ چیٖز وٕچھِ، اَتہِ چھِ آسان ہُم اٹینشن انجینئرز بِہِتھ پتہٕ کَنۍ، تِم چھِ وٕچھان کہِ أمۍ کیٛاہ وٕچھ، أمِس چھُ اَمہِ پتہٕ یِہوٚے ہیوٗ۔ تِم چھِ پوٗرٕ تۄہہِ، یُتھُے تُہۍ ویٖڈیو کانٛہہ وٕچھِو نا، تُہۍ چھِو نا وٕچھمُت یہِ؟ ٹھیٖک چھُ، وۄنۍ تۄہہِ اگر بہٕ تۄہہِ وَنو، تۄہہِ منٛز دَرِ نہٕ تَتھ ٹیسٹَس کٕہٕنۍ۔ تۄہہِ منٛز کُس ہاوِ مےٚ پَنُن یوٗٹیوٗب؟ تۄہہِ منٛز کُس ہاوِ؟ ٹھیٖک چھُ، بارک اللہ فیک۔ چھُنہ مطلب یوٗٹیوٗب چھُنہ آسان، مگر اگر تُہُنٛد یوٗٹیوٗب تہِ کھُلاوو، میون تہِ کھُلاوو، اَتہِ کیٛاہ یی؟ اَتہِ ما یِن ہِوی ہِوی؟ اَتہِ کَم یِن؟ مےٚ یِن اَتہِ واز، مےٚ یِن اَتہِ فلٲنۍ چیٖز، ہاں، یہِ مےٚ وٕچھمُت آسہِ۔ تۄہہِ تٔرِو پانَے فِکرِ، تۄہہِ تٔرِو میٛانہِ یوٗٹیوٗب تَلٕے فِکرِ، یہِ کیٛاہ کیٛاہ چھُ وٕچھان۔ تۄہہِ سمجھ یِوان؟ یہِ کیٛاہ چھُ؟ أسۍ چھِنہٕ بہران ییٚلہِ سہل سہل کٲنٛسہِ ہاونَس۔ وۄنۍ چھِ أسۍ بہران۔ یہِ کیٛاہ وجہ چھُ؟ کیٛازِ أسۍ چھِ تِمَے چیٖز اَتھ پٮ۪ٹھ وٕچھمٕتۍ۔ گوٚو، وۄنۍ چھَنہٕ أمِس لٔڑکَس پرٛژھنٕچ ضوٚرَتھ کِہیٖنۍ، ژٕ کیٛاہ چھُکھ آسان گَرِ کَران؟ أمِس چھُ وَنان، تَلہ یوٗٹیوٗب ہاو أکِس مِنٹَس یُکنُے۔ نَتہٕ اگر أمِس ہِسٹرٛی ٲس تٔمۍ بنٛد تھٲومٕژ، تہِ تہِ تَرِ اَسہِ فِکرِ۔ یہِ تَرِ نا، أمِس چھِ ہِسٹرٛی اَتھ تھٲومٕژ کیٛاہ؟ بنٛد۔ تیٚلہِ چھُنہٕ پَتہٕ أمِس ہُہ یِوان کینٛہہ۔ گوٚو غرض چھُ، یہِ چھُنہ وَنان وۄنۍ یہِ أمِس، یَتھ أمِس مَزٕ لوٚگ، ہُم چھِ آسان بِہِتھ، تِم چھِ أمِس تِمَے تِمَے چیٖز فٔردَر برونٛٹھ کُن ہاوان۔ اس لیے اَمہِ سۭتۍ تہِ چھُ یہِ اوکُن، یہِ حظ یہِ، اٹریکٹ گژھان۔ اور شیٚیِم چیٖز، سُہ گوٚو visual appeal and creativity tools۔ اَتھ منٛز چھِ کیٛاہ؟ وِجوَل اپیٖل تہِ۔ اَتھ منٛز چھِ آمٕتۍ تِم فِلٹٲرٕس تھاونہٕ، چھِنہ، سٹِکٲرٕس آمٕتۍ تھاونہٕ، ایڈِٹِنٛگ ٹوٗلٕز تھاونہٕ، ییٚمہِ سۭتۍ کیٛاہ چھُ یہِ؟ یہِ چھُ لگاوان پانَس فِلٹر، چھُنہ؟ سنیپ چیٹَس پٮ۪ٹھ چھُ یہِ فوٹوگراف تُلان۔ اَکہِ دۄہ تُل مےٚ، ووٚن، بہٕ حظ تُلہٕ فوٹوگراف۔ تٔمۍ تہِ نہ حظ ووٚن، تٔمۍ تُل نہ، تٔمۍ تھوٚو سنیپ چیٹ، اَتہِ آیہِ مےٚ وۄزٕلۍ وُٹھ بوزنہٕ۔ مےٚ ووٚنمَس، یہِ کیٛاہ کوٚرُتھ؟ دوٚپُن، أسۍ چھِ اَتھ فِلٹر لگاوان۔ ٹھیٖک چھا؟ یِم چھِنہ کران یہِ۔ اور پَتہٕ چھِ اَمہِ سۭتۍ بٮ۪مٲرۍ تہِ یِمَن گژھان۔ تَتھ چھِ وَنان سنیپ چیٹ ڈِسمارفِیا ویسٹَس منٛز حظ۔ تِم وَنان، یِژھ اَسہِ سنیپ چیٹَس پٮ۪ٹھ آیہِ نا شکل بوزنہٕ، تِم گژھان ڈاکٹرَس وَنان، اَسہِ بَناو یِژھٕے، اَسہِ کر سٔرجری، اَسہِ چھِ یِتھی۔ تِمَن چھُنہٕ وۄنۍ پَنُن پان خۄش گژھان، تِمَن چھِ گژھان سۄے شکل یۄس ہُتھ پٮ۪ٹھ آیہِ، چھِنہ؟ مطلب، مثال کے طور پر ویٖڈیو چھِنہ بَناوان، مطلب، مےٚ دیُت درس، پَتہٕ چھِ یِمو آسان گۄڈٕ تھٲومٕتۍ تِم، تَتھ کیٛاہ چھِ وَنان تُہۍ، گۄڈٕنٮ۪تھ حظ تِم شاٹٕس حظ تھوڑا تھوڑا، ییٚتٮ۪ن کیٛاہ ووٚن مولوی صٲبَن، تَتھ چھِ آسان پَتہٕ بیک گراوُنٛڈ نٔشیٖد، پَتہٕ یُتھُے بہٕ گَرِ چھُس بوزان، مےٚ چھُ لَگان تَتھ زبردست مَزٕ، وۄنۍ یِمو کیٛاہ تھوٚومُت چھُ اَتھ پَتہٕ کَنہِ۔ بہٕ چھُس وَنان، یہِ چھُسا بٕے وَنان؟ اَتھ چھُنہ بیک گراوُنٛڈ نٔشیٖد سۭتۍ لَگان پوٚتُس مَزٕ، چھُنہ؟ گوٚو یی چھُ ہُمَن گژھان۔ اَتھ تہِ چھُنہ پنٛنِس وازَس تہِ چھُنہ مَزٕ لَگان۔ مےٚ ژھُن واٹس ایپ ڈِلیٖٹٕے کٔرِتھ۔ کانٛہہ اوس نہ میون سٹیٹس تھاوان، بۄنہٕ کَنہِ اوسُس ہارٹ تھاوان، ہے، زبردست ہسا چھُ ییٚمۍ ووٚنمُت۔ مےٚ ژھُن، مےٚ ووٚن، ہے، یہِ گوٚو بٔلۍ، چھُنہ؟ اِنسان چھُ پَتہٕ وَنان، آز کٔمۍ کٔمۍ چھُ میون سٹیٹس تھوٚومُت؟ مےٚ ژھُن سُہ وٕڈٲوِتھٕے۔ چھُنہ یُتھ نہٕ پَے، بہٕ چھُس آز بے خبر کٔمۍ کَتہِ کُس پروگرام اوس، تہِ چھَنہٕ مےٚ پَتہ کِہیٖنۍ تہِ۔ کٲنٛسہِ کیٛاہ ووٚن مےٚ مُتعلِق، مےٚ ووٚن کٲنٛسہِ کینٛہہ، تہِ چھَنہٕ مےٚ پَتہ۔ چھُنہ پَتہٕ تَمہِ سۭتۍ تہِ اَکھ اِنسان پریشان گژھان۔ گوٚو غرض چھُ، یعنی اَتھ منٛز چھُ یہِ کیٛاہ وِجوَل اپیٖل، یہِ چھُ پَنٕنِس فِلٹر لگاوان، اور أڑۍ چھِ پَتہٕ زیادٕ طوٗفان، ہوٗنۍ شکل بَناوان پانَس، پٔنٛزۍ شکل بَناوان پانَس، اشرف المخلوقات ٲسِتھ۔ أمِس چھُ أتھۍ لگان مَزٕ۔ سٔتِم، بیٚیہِ چھُ اَتھ منٛز گیمِفِکیشن فیٖچٲرٕس۔ گیمِفِکیشن مطلب کیٛاہ گوٚو؟ أمِس چھِ وَنان سنیپ چیٹَس منٛز تھاو ژٕ سٹریٖکٕس۔ سٹریٖک کیٛاہ گوٚو مطلب؟ دۄہَے دۄہَے چھُ مےٚ اَکھ اَکھ کھالُن، دۄہَے دۄہَے چھُ مےٚ اَکھ اَکھ کھالُن، یہِ گوٚژھ نہٕ مِس گژھُن۔ أمِس گژھِ ہارٹ اَٹیک اگر أمِس اَکھ گوٚو مِس۔ نٮ۪مازِ منٛز چھُنہٕ یہِ سٹریٖک تھاوان، أمِس ووٚنُکھ 40 دۄہَن اگر ژٕ تکبیٖرِ اولیٰ رَٹَکھ، نفاق نِش لَبَکھ نجات، جہنم نِش لَبَکھ نجات۔ تہِ چھُنہٕ یہِ کران، سٹریٖک چھُنہٕ تَتھ منٛز تھاوان، سنیپ چیٹَس چھُ یہِ تھاوان سٹریٖک۔ نہ، مِس نہ گژھِ نہٕ گژھُن، چاہے مےٚ باتھ روٗمَس منٛز تہِ پیٚیہِ تَن فوٹوگراف کھالُن۔ چھُنہ یہِ کران؟ گوٚو بیٛاکھ وجہ چھُ اَتھ یِہوٚے، یہِ چھُ أمِس راغب کران پانَس کُن۔ نہ سا، یہِ گول چھُ اَسہِ پوٗرٕ۔ ہُہ پب جی کیٛازِ گِنٛدان اِنسان زیادٕ؟ گیمِفِکیشن، یہِ چھُ وَنان، بہٕ زینہٕ ہا، یعنی بہٕ واتہٕ ہا منزلِ مقصوٗدَس تام واتہٕ ہا بہٕ۔ ٹھیٖک چھُ۔ اور ٲٹھِم سُہ گوٚو ایکسیسِبِلٹی اینڈ پورٹیبِلٹی۔ یہِ چھُ ایکسیسِبل، یعنی یہِ چھُنہ سیوٚدُے کَتھا، یہِ کھولہِ تہٕ کھُلٲوٕن ایپ تہٕ اَتہِ درٛاو۔ بیٚیہِ چھُ یہِ چَندَس منٛز أمِس، یہِ ما چھُ گَرِ أمِس پٮ۪وان بوٚڑ ٹھیلَس منٛز کانٛہہ چیٖز تُلُن۔ ییٚتھی خۄش گژھِ، گاڑِ منٛز آسہِ، کَتٮ۪ن آسہِ، تہٕ یَتھ کیٛاہ وَنان، یہِ حظ یہِ چھُ تَتٮ۪ن کھُلاوان۔ مےٚ ووٚنمو تۄہہِ شاید کَتہِ تام ووٚن مےٚ یہِ اوترٕ۔ مےٚ اوس وَنان دوس، ووٚن بہٕ اوسُس گاڑِ منٛز، ووٚن اَتہِ وَنان اَکھ کُس تام لٔڑکہٕ حظ وَنان، وَنان چھُس، "یَتھ دٔچھِنۍ کِنۍ ہا چھُے۔" ووٚن یِہوٚے وَنان کٔمِس تام دٔچھِنۍ کِنۍ ہا چھُ یِہوٚے۔ ووٚن بہٕ چھُس وَنان، ہے، أمِس کیٛاہ گوٚو؟ مطلب گاڑِ منٛز چھُ یہِ وَنان دٔچھِنۍ کِنۍ۔ ووٚن پَتہٕ وُچھ مےٚ یہِ گِنٛدان کَتھ پٮ۪ٹھ؟ یہِ گِنٛدان گیم۔ چھُنہ کانٛہہ سُہ فرٛی فایر آسہِ ہا گِنٛدان، کیٛاہ آسہِ ہا گِنٛدان، سُے گِنٛدان۔ چھُنہ أمِس گژھان، أمِس چھُنہٕ پَتہٕ خیال روزان کِہیٖنۍ، مےٚ کُس دٔچھِنۍ کھووُر، بہٕ ما منٛد چھِ، مےٚ ما گژھِ شرم، أمِس چھُنہٕ تہِ گژھان۔ کیٛازِ اَتھ منٛز چھُ آسان یِہوٚے، ہاں، ایکسیسِبِلٹی، ہیٚکہِ کُنہِ تہِ جایہِ یہِ کھُلٲوِتھ۔ ہیٚکہِ نہ کھُلٲوِتھ، گوٚو یہِ چھُ بیٛاکھ وجہ۔ اور نٔوِم وجہ چھُ، ییٚمہِ سۭتۍ یہِ سوشل میٖڈیاہَس کُن گژھان چھُ، سُہ گوٚو یعنی peer influence and fear of missing out۔ اَکھ چھُ یہِ باقٕے، أسۍ سٲری چھِ دوس مےٚ کلاسَس منٛز، سارنٕے یِہوٚے سنیپ چیٹ اور باقٕے، بہٕ کیٛازِ پَتھ؟ اور بیٚیہِ چھُ أمِس باسان، خبر مےٚ ما گوٚو مِس کینٛہہ، خبر سوسایٹی منٛز کیٛاہ گوٚو، کَتہِ کیٛاہ گوٚو، مےٚ چھَنہٕ پَتہ لَگان کِہیٖنۍ۔ پَتہٕ چھُنہٕ آسان گوٚمُت، اور تَتہِ چھِ آسان تِم چیٖز گٔمٕتۍ، یِم نہٕ اہم چھِ آسان، مگر یہِ چھُ آسان فومو، اَتھ چھِ وَنان فومو، ہاں، فِیَر آف مِسِنٛگ آوُٹ، یہِ تہِ چھِ أمِس پریشٲنی۔ تَوَے ییٚلہِ نہٕ أمِس کانٛہہ میسیج یی کِہیٖنۍ، یہِ چھُ توتہِ کَڑان چَنٛدٕ منٛز وَنان، خبر آو ما کینٛہہ۔ أمِس چھِ ہنٛگہٕ تہٕ اگر فون گَرِ تہِ آسہِ نا، توتہِ چھِ أمِس وایبریشن گژھان، ہاں، فینٹم وایبریشن چھِ تَتھ وَنان، ہنٛگہٕ تہٕ منٛگہٕ حظ وایبریشن، پَتہٕ نہٕ آسان گٔمٕژ کِہیٖنۍ، یہِ آسان یی کَران چَنٛدٕ۔ یہِ کیٛاہ چھُ وجہ؟ یہِ چھُ وَنان، مےٚ گژھِ مِس۔ تَوَے چھُنہ، تَلہٕ حظ تُہۍ کٔرِو سوشل میٖڈیا ڈِلیٖٹ۔ چھُنہ؟ گوٚو یہِ چھُ أمِس گژھان وجہ، یہِ چھُ وَنان، مےٚ گژھِ مِس، بہٕ نہ سا ہٮ۪کہٕ نہٕ کٔرِتھ، مُختٔلِف بہانہٕ بَناوان۔ اور دٔہِم چیٖز، یہِ کیٛازِ چھُ گژھان اوکُن راغب، سُہ گوٚو anonymity and freedom of experimentation۔ Anonymity مطلب گوٚو، أمِس چھُنہٕ زانٲنی آسان کانٛہہ، یہِ ہیٚکہِ کانٛہہ تہِ ناو پانَس دِتھ، کٲنٛسہِ ہُنٛد تہِ پروفایل پِکچر تھٲوِتھ، اور پَتہٕ کھالہِ یہِ کینٛہہ تہِ واہیات کھٲلۍتَن یہِ، اَتہِ ما چھِ پَیی کٲنٛسہِ یہِ کُس چھُ۔ اور کٲنٛسہِ تہِ، اللہ تعالیٰ بچٲوِن، لیٚکھٕ ژٲرۍتَن یہِ کٲنٛسہِ، اَتہِ ما چھِ پَیی أمِس چھُ پانَس تھوٚمُت ناو کینٛہہ فلٲنۍ اورٕ یورٕ۔ گوٚو اس لیے غرض چھُ، یہِ تہِ چھُ اَتھ بیٛاکھ وجہ۔ چھُنہ اَکھ اِنسان چھُ وَنان، چھُنہ کُنہِ ساتہٕ لۄکٕٹۍ بَچہِ ٲسۍ وَنان، اگر أسۍ غٲبٕے گژھو، أسۍ آسو نہٕ پَتہٕ کٲنٛسے یِوان بوزنہٕ، أسۍ اَنہو چاکلیٹ ژوٗرِ، أسۍ اَنہو فلٲنۍ چیٖز۔ گوٚو اِنسانَس چھِ یہِ چاہت آسان کہِ بہٕ کیٛاہ گوٚژھُس، یعنی یُتھُے بہٕ غٲب گژھٕ، پَتہٕ چھُس بہٕ پاورفُل بَنان، پَتہٕ ہیٚکہِ نہٕ مےٚ کانٛہہ وٕچھِتھ۔ چھُنہ یی؟ گوٚو یِتھُے اَتھ پٮ۪ٹھ، اَتھ منٛز تہِ چھِ اینانِمِٹی، یہِ چھُ اَتھ منٛز ہٮ۪کان کانٛہہ تہِ چیٖز شِیر کٔرِتھ، لیکِن یہِ حظ یہِ کُنہِ ساتہٕ ہیٚکہِ یہِ پَنُن پان چھُپٲوِتھ تہِ۔ أمِس چھُنہٕ زانان آسان، أمِس چھِ آسان پَتہٕ بَنیمٕژ ڈُوَل پٔرسنیلٹی، چھِنہ آسان؟ گَرِ چھُ آسان یہِ مولوی صٲب درسَس منٛز بِہِتھ برونٛٹھ کَنہِ، لیکِن پَتہٕ چھُ یہِ اَندَر بَنان کیٛاہ؟ دوٚیِم پٔرسنیلٹی۔ یہِ چھُ اَکھ سِنڈروم، یہِ چھُ پَتہٕ ڈاکوٗ بَنان۔ ہُتہِ چھُ آسان یہِ کیٛاہ؟ شریٖف، اور ہُتہِ کیٛاہ چھُ آسان یہِ؟ ڈاکوٗ۔ اس لیے غرض چھُ یہِ چھُ اَتھ منٛز۔ اور کٔہِم سُہ گوٚو access to role models and celebrities۔ أمِس چھُ آسان کانٛہہ ہیٖرو، یِمن وَنان چھِ یِم، اداکار وداکار خۄش گژھان، اداکارہ خۄش گژھان، فُٹ بال پٕلیر، کرکٹ پٕلیر خۄش گژھان، یہِ چھُ وَنان، بہٕ کَرَن یہِ أتھۍ منٛز فالو، مےٚ نیرِ زُو، نَتہٕ اگر نہٕ بہٕ یہِ فالو۔ أمِس چھُنہ آسان أتھۍ سۭتۍ۔ اس لیے چھُ بیٛاکھ وجہ گژھان، کیٛازِ تِم تہِ چھِنہ أتھۍ پٮ۪ٹھ، ییٚلہِ یہِ تِہُنٛد فالوور اوس، اس لیے أمِس کیٛاہ چھُ روزُن؟ یہِ چھُ وَنان، بہٕ تہِ ہسا روزٕ أتھۍ پٮ۪ٹھ۔ چھُنہ یی وَنان، یہِ چھُنہ یہِ وجہ اکھ گژھان؟ گوٚو، یہِ چھُ بیٛاکھ۔ اور کُنہِ ساتہٕ ہیٚکہِ اَصٕل وجہ، یہِ چھُ اَصٕل وجہ لیوٗکھمُت اَتٮ۪ن، سُہ گوٚو involvement in activism and social cause۔ کٲنٛسہِ ہیٚکہِ، أسۍ ما وَنو بُرٕ مقصدٕے یوت ما وَنو، رُت مقصد چھُ، یہِ چھُ وَنان، ہے، NGO کانٛہہ کھُلاوو، سوشل کاز یا سوشل ایوِلٕز چھِ، اَتھ پٮ۪ٹھ کَرو کٲم۔ سوشل میٖڈیا ہسا چھِ وٕنکیٚس سٲری استعمال کران، وَلہٕ أسۍ تہِ کَرو أتھۍ پٮ۪ٹھ لُکَن تربیت، چھُنہ؟ یہِ چھُ اَصٕل۔ گوٚو، یہِ چھُ پازِٹِو اَتھ منٛز اَکھ آسپیکٹ، یہِ تہِ ہیٚکہِ کٲنٛسہِ ٲسِتھ۔ اور تۄہہِ منٛز، اَسہِ منٛز ہیٚکہِ واریاہَن یہِ چیٖز تہِ ٲسِتھ۔ گوٚو، مےٚ تھٲیِو تُہۍ تہِ اَتھ منٛز شٲمِل، چھُنہ؟ اور 23ہِم، یہِ تہِ چھُ اَصٕل، سُہ گوٚو کہِ opportunities for learning and personal growth۔ YouTube چھُنہ، مطلب، اگر اَکھ اِنسان اَصٕل پٲٹھۍ استعمال کَرِ، یہِ ہیٚکہِ کیٛاہ کٔرِتھ؟ یہِ ہیٚکہِ پٔرِتھ۔ مِثال، یہِ چھُنہ MIT، چھُنہ MIT courses آسان، یعنی فری کورسز چھِ۔ بہٕ اوسُس اوترٕ وٕچھان برین، یَتھ پٮ۪ٹھ حظ دٮ۪ماغَس مُتعلِق، اَتھ مُتعلِق لیکچٲرٕس۔ تہٕ تۄہہِ سمجھ یِوان، ہیٚکہِ نا اَکھ اِنسان سٹڈی کٔرِتھ؟ أمِس ما چھِ ڈگری ضوٚرَتھ؟ ہاں، یا ٹیڈ ٹاکس چھِ آسان، یَتھ منٛز اَصٕل اَصٕل چھِ آسان۔ آوا سمجھ؟ گوٚو غرض چھُ، گوٚو یِم اپرچُنِٹیٖز، کٲنٛسہِ چھُ آسان یہِ وجہ تہِ۔ اَہن سا، سوشل میٖڈیاہَس پٮ۪ٹھ یا یوٗٹیوٗبَس پٮ۪ٹھ ہسا چھِ مےٚ یِم لیکچٲرٕس مِلان، بہٕ ہسا چھُس اَمہِ موٗجوٗب۔ چھا ٹھیٖک؟ یِمَے چھِ کٔژ؟ یِم ٲسۍ 13 وجہ، ییٚمہِ سۭتۍ اَکھ اِنسان، اَکھ نوجوان سوشل میٖڈیاہَس کُن راغب گژھان چھُ۔ اَپٲری چھُ أمِس شیطان پوٚتُس کھیٖنچان، کیٛازِ شیطانَس چھُ آسان پوٚتُس کوکُن والُن، یہِ پوٚتُس گُمرٲہی کُن۔ لیکن أسۍ کَرو، یعنی رٕژَر کَرو حٲصِل، لیکن أسۍ گژھو نہٕ پَتہٕ گُمرٲہی کُن گژھٕنۍ کِہیٖنۍ تہِ۔ آوا سمجھ؟ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ بیٛاکھ، سُہ گوٚو کہِ سوشل میٖڈیاہُک اِمپیکٹ کیٛاہ چھُ دِلچَن عملَن پٮ۪ٹھ۔ یِہوٚے چھُنہ اَسہِ وۄنۍ ٹاپِک اَصلی۔ کَتہِ پٮ۪ٹھ وٲتۍ أسۍ؟ اَسہِ ووٚن کہِ دِلُک مقام مرتبہٕ کیٛاہ چھُ۔ دوٚیِم ووٚن اَسہِ سلفن ہُنٛد اہتمام کیٛاہ چھُ دِلس سۭتۍ۔ اور ترٛیٚیِم ووٚن اَسہِ دِلچَن عملن ہٕنٛز اہمیت کیٛاہ چھِ۔ اور ژوٗرِم ووٚن اَسہِ کہِ سوشل میٖڈیاہَس کُن کیٛازِ چھُ راغب گژھان اَکھ نوجوان، تَتھ کیٛاہ وجوٗہات چھِ۔ اور پوٗنٛژِم چھُ وۄنۍ کہِ سوشل میٖڈیاہُک اِمپیکٹ کیٛاہ چھُ دِلچَن عملن پٮ۪ٹھ۔ دِلچہِ عملہٕ توٚر نا، تَلہٕ حظ دِلچہِ عملہٕ پانٛژھ ؤنِو۔ اخلاص، بیٚیہِ محبت، بیٚیہِ توکل، خوف، اُمید۔ چھِنا یِم چھِنا دِلچہِ عملہٕ وٕچھِو۔ حسد کَتھ منٛز چھُ آسان؟ دِلَس منٛز، ٹھیٖک چھُ۔ یہِ تہِ چھِ دِلٕچ عمل۔ وٕچھِو تُہۍ، گۄڈٕنیُک چیٖز، گۄڈٕنیُک اِمپیکٹ سوشل میٖڈیاہُک کَتھ پٮ۪ٹھ؟ دِلَس پٮ۪ٹھ۔ سُہ گوٚو کہِ تعلق القلب بالدنیا۔ دِلُک تعلق گژھان کَتھ سۭتۍ؟ دُنیاہَس سۭتۍ۔ کیٛازِ؟ سوشل میٖڈیا چھُ أمِس ہاوان، ہاں، باقین ہٕنٛز لکشری ہاوان، چھُنہ مطلب لگژریس لایف آسان تِہنٛز، یا خوٗبصوٗرتی ہاوان، باقین ہٕنٛز کامیٲبی ہاوان۔ ٹھیٖک چھا؟ چھُنہ أمِس ہاوان، اس لیے أمِس کیٛاہ چھُ گژھان؟ أمِس چھُ پننہِ زندگی سۭتۍ، أمِس چھُنہٕ پتہٕ سکوٗنا روزان پننہِ زندگی، یہِ چھُ وَنان، مےٚ چھُنہٕ کِہیٖنۍ۔ ییٚلہِ أمۍ باقین ہُنٛد وٕچھ رُت رُت، ہاں، أمِس وٕچھ أمۍ بٔڑ گٲڑۍ اور بٔڑ بایِک اور باقٕے، ہاں، أمِس چھُنہٕ پنُن سپلینڈر پتہٕ باسان کِہیٖنۍ۔ اور یہِ چھُ وَنان، مےٚ تہِ گوٚژھ یِہوٚے آسُن۔ گوٚو، یُتھُے یہِ زیادٕ زیادٕ وٕچھان چھُنہ، ہیٚرمٮ۪ن کُن وٕچھان چھُ، کیٛازِ سوشل میٖڈیاہَس منٛز چھُ ہر کانٛہہ ہاوان کیٛاہ؟ یعنی بہٕ چھُس ساروی کھۄتہٕ سرس۔ أمِس نہٕ آسان گرِ بِچارس کِہیٖنۍ تہِ۔ بۄنہٕ آسان یہِ کِٹھِ منٛز، ہیوٚر کُن آسان أمۍ کوٹ لوگمُت، یہِ آسان سُے کوٹ ہاوان، وٕچھ سا، بہٕ ہسا چھُس زبردست۔ چھُنہ آسان؟ ہُہ کیٛاہ وَنان چھُ؟ ہے، ہسا چھُ زبردست کوٹ، یہِ چھُ اوٚنمُت ارمانی ہُنٛد اور باقٕے باقٕے، تَلہٕ آسان تٔمۍ لوگمُت تَتھ لوگووٕے یوت۔ تۄہہِ سمجھ یِوان؟ یہِ کیٛاہ چھُ گژھان؟ یہِ گژھِ وۄنۍ دُنیاہَسٕے کُن راغب کِنہٕ ٲخرتَس کُن؟ دُنیاہَس کُن۔ اس لیے گۄڈٕنِچ، یعنی دِل گژھُن تعلق کَتھ سۭتۍ؟ دُنیاہَس سۭتۍ۔ یہِ چھِنہ دِلٕچ عمل، مگر یہِ کیٛاہ چھِ؟ یہِ چھِ نیگیٹِو، یہِ گوٚژھ نہٕ گژھُن۔ ٹھیٖک، گوٚو گۄڈٕنیُک۔ دوٚیِم، الغفلۃ عن الآخرہ۔ دوٚیِم یُس اَمیُک اِمپیکٹ چھُ، أمۍ سُنٛد دِل چھُ گژھان آخرت نِش کیٛاہ؟ غافل۔ کیٛازِ؟ ییٚلہِ یہِ روٗد ہیوٚر ہیوٚر کھالان یِم ریٖل، اَپٲرۍ چھِ نٮ۪ماز تہِ آسان مۄکلیمٕژ، ہاں؟ یہِ چھُنہٕ قرآن تہِ پَران کِہیٖنۍ تہِ، یہِ چھُنہٕ موتُک یاد تہِ کَران کِہیٖنۍ تہِ، یہِ چھُ عبادتَس منٛز سُستہٕ گژھان، یہِ چھُنہٕ محاسبہٕ تہِ پَتہٕ پنٛنِس پانَس حِساب تہِ ہٮ۪وان۔ ییٚلہِ نہٕ فُرصتٕے آیہِ، أمِس کیٛاہ چھُ آسان؟ أمِس چھِ یِمَے ریٖلہٕ آسان وٕچھنہِ، أمِس چھُ آسان یِہوٚے وٕچھُن۔ گوٚو یہِ چھُ گژھان آخرت نِش کیٛاہ؟ غافل۔ گوٚو آخرت نِش غافل گژھُن، اَتھ کَتھ چھُ تعلق؟ اَتھ کَتھ سۭتۍ چھُ تعلق؟ دِلَس سۭتۍ۔ اور ترٛیٚیِم، سُہ گوٚو ضعف الخوف من اللہ تعالیٰ۔ اللہ تعالیٰ سُنٛد خوف چھُ أمِس وارٕ وارٕ کم گژھان۔ اللہ تعالیٰ سُنٛد خوف چھُ کیٛاہ أمِس کیٛاہ گژھان؟ کم گژھان۔ اَتھ چھُنہ لیکھِتھ یہِ سایڈَس تہِ؟ ہاں؟ اَتھ چھُ تیٚلہِ سُہ پیج تۄہہِ گوٚمُت مِس، ہاں؟ چلو وۄنۍ، ضعف الخوف من اللہ تعالیٰ۔ أمِس چھُ رۄب سُنٛد خوف گژھان کم۔ کِتھ پٲٹھۍ چھُس کم گژھان؟ مطلب، یُتھُے اکھ اِنسان چھُنہ گۄناہ وٕچھان، مطلب، یُتھُے اگر أمِس اچانک یی نا کانٛہہ فیس بُکَس پٮ۪ٹھ کانٛہہ ریٖل، یا آسہِ کینٛہہ وُلٹہٕ آسہِ، یہِ عُریانیت آسہِ اَتھ منٛز، یہِ چھُ فوراً أچھ پھٹان۔ مگر پیوٚو نا، ایٚکسپوجر گوٚو نا، پَتہٕ چھُ یہِ دوٚیمہِ لَٹہِ وٕچھِ نا، أمِس گژھِ نہٕ تیوٗتاہ وۄنۍ، أمِس، یہِ آسہِ گوٚمُت ڈِسینسِٹایز۔ پتہٕ ترٛیٚیِمہِ لٹہِ وٕچھ، أمِس باسہِ نہٕ تیوٗتاہ وۄنۍ مسلہٕ۔ پتہٕ ییٚلہِ یہِ پننہِ سوسایٹی منٛز تہِ چھُ وٕچھان بُرٲیی، یہِ چھُ ونان، یہِ اوس مےٚ وٕچھمُت راتھ فیس بُکس پٮ۪ٹھ۔ گوٚو أمِس چھُ پتہٕ وارٕ وارٕ، گۄڈٕنِچ لٹہِ چھُ أمِس خوف آسان، پتہٕ چھُ أمِس وارٕ وارٕ یہِ خوف کیٛاہ گژھان؟ کم گژھان۔ گوٚو ٹھیٖک چھُ۔ خشیت اللہ تعالیٰ سٕنٛز مۄکلان اور پتہٕ چھُ یہِ وارٕ وارٕ گۄناہ کران أمۍ سٕنٛدِ خٲطرٕ کیٛاہ گژھان؟ آسان گژھان۔ اور ژوٗرِم سُہ گوٚو ضعف مراقبۃ اللہ۔ ضعف مراقبۃ اللہ۔ مراقبہ مطلب گوٚو یہِ یقیٖن تھاوُن کہِ رۄب چھُ مےٚ وٕچھان۔ أمِس چھُ سُہ وارٕ وارٕ کم گژھان۔ کیٛازِ؟ أمِس چھُ باسان بہٕ وٕچھُس نہٕ کٲنٛسے۔ ییٚلہِ یہِ بناوان چھُنہ فیک اکاؤنٹ، ونان مےٚ نَے زانی نہٕ کانٛہہ، اس لیے یہِ چھُ پتہٕ اورٕ یورٕ حرکت تہِ کران۔ أمِس چھِ پتہ بہٕ روٗدُس کٔمِس نِش تہِ؟ رۄبس نِش تہِ ژوٗرِ، رۄب تہِ چھُنہٕ مےٚ وٕچھان۔ أمِس چھا تی باسان؟ فیک اکاؤنٹ بناونہٕ سۭتۍ کمن نِش چھُ یہِ ژوٗرِ روزان؟ لُکن نِش، رۄبس نِش ما روزِ؟ لیکن وارٕ وارٕ چھُ أمِس گژھان، أمِس چھُ پتہٕ رۄب سٕنٛز مراقبہ تہِ ختم گژھان، أمِس چھُ یہِ یقیٖن تہِ ختم گژھان کہِ رۄب ہسا چھُ مےٚ کیٛاہ وٕچھان۔ حالانکہ ییٚلہِ نہٕ أمِس کٕہٕنۍ تہِ وٕچھان چھُ، تَمہِ ساتہٕ تہِ کُس چھُ وٕچھان؟ اللہ تعالیٰ وٕچھان۔ گوٚو یہِ چھُ أمِس بیٛاکھ۔ اور پوٗنٛژِم سُہ گوٚو انتہاک محارم اللہ۔ یہِ چھا وۄنۍ لیکھِتھ؟ انتہاک محارم اللہ۔ اللہ تعالیٰ سٕنٛز حرمت چھُ یہِ پامال کران۔ اللہ تعالیٰ سٕنٛز حرمت، یعنی رۄب سٕنٛدۍ یِم لِمِٹس رۄبن چھِنہ سیٹ کٔرمٕتۍ، حرام مہ سا کٔرِو کِہیٖنۍ، یہِ چھُ وارٕ وارٕ تَتھ حرامس منٛز گژھان۔ چھا گژھان؟ کیٛازِ سوشل میٖڈیا کر چلایہِ، ریٖلہٕ کر وٕچھِ، یہِ وٕچھِ گرِکٮ۪ن تھی کِنہٕ أنٛدرٕ کُٹھِس منٛز ییٚتٮ۪ن یہِ شۄنٛگِتھ آسہِ؟ چھُنہ وٕچھان ژوٗرِ ژوٗرِ، اور وارٕ وارٕ چھُ یہِ پَتہٕ وٕچھان کیٛاہ شیطان چھُ أمِس وارٕ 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 ہاوان۔ گۄڈٕ ہاوِ أمِس اَتھَے یوت غیر محرم سٕنٛدۍ، پَتہٕ وارٕ وارٕ نَرِ تہِ، اور پَتہٕ وارٕ وارٕ یوٚتَن تام، اور پَتہٕ کَلہٕ تہِ یِتھَے پٲٹھۍ یَلَے، پَتہٕ چھُنہٕ أمِس زیادٕ باسان۔ گوٚو وارٕ وارٕ چھُ یہِ رۄب سٕنٛدٮ۪ن یَتھ حظ حرام کٔرمٕتٮ۪ن چیٖزَن منٛز پٮ۪وان۔ شیطان ما یی أمِس گۄڈَے، مطلب شیطان یی کٲنٛسہِ گۄڈَے، وَتھ سا کر سا بدکٲری، وَتھ سا وٕچھ سا فلٲنۍ ویب سایٹ ییٚتہِ بالکل عریانیت چھے۔ شیطان چھُ وارٕ وارٕ سٹیپ باے سٹیپ یِوان۔ ابن الجوزی چھُ وَنان، شیطان چھُ کیٛاہ؟ 99 دروازٕ خٲرٕکۍ کھُلاوان، اگر تٔمِس شرٕ کِس أکِس دروازس نِش تہِ نیُن آسان۔ شیطانس کر پٮ۪ٹھ ووت ڈالان لُکن؟ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ۔ تٔمِس چھُ فُل ایکسپیرینس کٔمِس کپٲرۍ گژھُن چھُ۔ اور بیٚیہِ چھُ تٔمۍ وعدٕ کوٚرمُت، رۄبا، بہٕ ژھٕنکھ یِم سٲری ڈٲلِتھ، سوائے چٲنۍ یِم چُنِندہ بنٛدٕ چھِ، مُخلص بنٛدٕ چھِ۔ مُخلص تہِ چھُ آمُت اور مُخلص تہِ چھُ آمُت۔ آوا سمجھ؟ گوٚو اس لیے یہِ چھُ بیٛاکھ اکھ یہِ کہِ یہِ کیٛاہ چھُ کران؟ یعنی رۄب سٕنٛدۍ حرام کٔرمٕتۍ چیٖز چھِ، یہِ چھُ تِم پامال ژھٕنان کٔرِتھ، ییٚمہِ ساتہٕ یہِ کُنُے زوٚن آسان چھُ۔ چھا ٹھیٖک؟ اور شیٚیِم سُہ گوٚو ضعف الاخلاص، اخلاص ختم، اخلاصس منٛز کمی۔ کیٛازِ؟ گۄڈٕ چھُ یہِ کران شِیر، اہن سا یہِ کرو حدیث شِیر، لیکن پتہٕ چھِ أمِس فکر بڑان گوٚو کُن، لایکس آیا اور سبسکرائبرس کۭتیاہ آیہِ، شِیر کوٗتاہ گوٚو، چھُنہ أمِس چھِ پتہٕ یِہوٚے فکر آسان۔ گوٚو أمِس چھُ پتہٕ اخلاص کیٛاہ گژھان؟ گۄڈٕ چھُ یہِ آسان کران کٲم رۄب سٕنٛدِ خٲطرٕ، لیکن پتہٕ چھُ یہِ ونان بہٕ تہِ گوٚژھُس رِکاگنایز کرُن۔ اگر أمۍ کانٛہہ پوسٹ کھول نا، وۄنۍ زن کوٚر بیٚیہِ کٲنٛسہِ سُہ شِیر، أمِس چھُ شرارت کھسان، ہے بہٕ دِمے کاپی رایٹ سٹرایک، ژےٚ کیٛازِ کوٚرُتھ میون پوسٹ شِیر؟ چھُنہ وَنان، أمِس کیٛاہ وجہ چھُ آسان؟ یہِ چھُنہٕ یژھان لُکن نِش حق واتناوُن کینٛہہ، یہِ چھُ یژھان پنُن، یہِ حظ یہِ پنٕنۍ ذات واتناوُن۔ تۄہہِ سمجھ یِوان؟ بہٕ اوسُس نا ہُتٮ۪ن بِہِتھ، مطلب اَسہِ اوس ووٚنمُت بہٕ کَرٕ 3:30 پٮ۪ٹھ شروٗع اوس نا، پَتہٕ ٲس نا شیخ اوس وۄنۍ ییٚتٮ۪ن بِہِتھ، مےٚ ووٚن یِمَن، ووٚنمُکھ ہے یِمَن دِیِو خط تہٕ یعنی یِم کَرَن وقتَس پٮ۪ٹھ۔ پَتہٕ گوٚو نا ٹایم، أنٛدرۍ کِنۍ کیٛاہ چھُس بہٕ وَنان، بہٕ ہٮ۪کہٕ نہٕ پَتہٕ پَنُن ٹاپِک مۄکلٲوِتھ، مےٚ کیٛاہ کھسہِ وۄنۍ؟ شرارت کھسہِ نہ، لیکن اِنسان چھُنہ فایٹ کَرُن۔ مےٚ ووٚن مطلب، چلو، یِم چھِ وَنان کیٛاہ، رٕژر چھِ وَنان، بلکہِ اَمے سۭتۍ کٲنٛسہِ کیٛاہ گژھِ؟ ہدایت گژھِ۔ میون غرض تہِ کیٛاہ چھُ؟ بہٕ چھُس یہِ وَنان کہِ تُہۍ گٔژھِو بُرٲیی کُن گژھُن کینٛہہ، ہدایتَس کُن یُن۔ اگر وۄنۍ حنیف صٲبنہِ ذٔریعہٕ کٲنٛسہِ زَن ہدایت گوٚو، سُہ چھُنہ خٲرٕے خٲر، زیادٕ نفر آیہِ ہدایتَس کُن۔ لیکن شیطان کٔمِس چھُ وَنان، ہے، ژٕ روٗدُکھ وۄنۍ پَتھٕے، ژےٚ نہ ماننٲے نہٕ وۄنۍ لُکھ، لُکھ ہا کَران، لُکھ ہا گژھان أمۍ سٕے کُن مٲیِل۔ تۄہہِ سمجھ یِوان؟ یِتھَے پٲٹھۍ چھُ اَسہِ سارنٕے یِوان شیطان۔ گوٚو، یہِ چھُ بیٛاکھ اکھ سوشل میڈیا کِتھ پٲٹھۍ چھُ أمِس دِلچٮ۪ن عملن پٮ۪ٹھ ترٛاوان، اخلاص چھُ أمِس کمزور ژھٕنان کٔرِتھ۔ اور سٔتِم سُہ گوٚو قسوۃ القلب، دِلٕچ سختی۔ یوٗتاہ یہِ سوشل میڈیا سۭتۍ روزِ، تیوٗتاہ ہیٚکہِ نہٕ یہِ قرآن پٔرِتھ کِہیٖنۍ، ذِکِر کٔرِتھ کِہیٖنۍ، غور و فِکر کٔرِتھ کِہیٖنۍ تہِ۔ اور تیٖژاہ چھُنہٕ یہِ پوٚتُس کیٛاہ، لُکن ہٕنٛز نصیحت چھَنہٕ أمِس، یعنی علماہن ہٕنٛز نصیحت چھَنہٕ أمِس اثر کران کِہیٖنۍ۔ أمۍ سُنٛد دِل چھُ آسان کیٛاہ گوٚمُت؟ مطلب سخت گوٚمُت اور تَتھ چھُنہٕ وۄنۍ ڈِسینسِٹایز آسان گوٚمُت، تہٕ تَتھ منٛز کیٛاہ چھُ یِوان؟ گوٚو سختی چھِ أمِس دِلَس منٛز یِوان۔ أمِس چھُنہٕ پَتہٕ باقٕے چیٖز اثر کران کِہیٖنۍ۔ ییٚلہِ غفلتَس منٛز پیوٚو، اَمہِ سۭتۍ چھِ دِل أمۍ سُنٛد سخت گژھان۔ اور ٲٹھِم چیٖز سُہ گوٚو کیٛاہ؟ الوقوع فی فتنۃ الشبہات۔ یہِ چھُ ڈاوُٹسَن منٛز پٮ۪وان۔ سوشل میڈیاہَس منٛز چھُ یہِ کٲنٛسہِ ہُنٛد تہِ وٕچھان، چھُنہ؟ ایتھیسٹَس کٲنٛسہِ ہُنٛد وٕچھِ، سیکولرسٹَس کٲنٛسہِ ہُنٛد وٕچھِ، مُنکِرِ حدیث سُنٛد وٕچھِ، آوا سمجھ؟ قرآن کٮ۪ن معجزاتن، یعنی معجزاتن انکار کرن وٲلۍ سُنٛد وٕچھِ، چھُنہ کٲنٛسہِ ہُنٛد تہِ وٕچھان، ساینٹسٹ سُنٛد وٕچھِ، ییٚمِس نہٕ قرآنُک فہم آسہِ کِہیٖنۍ، یہِ کیٛاہ گژھِ؟ أمِس گژھِ شُبہات، پتہٕ چھِنہٕ أمِس تِم نیران سہل سہل۔ آوا سمجھ؟ أمِس ییٚلہِ شُبہاتن دِژ أمِس جاے، تَوَے ٲسۍ سٲنۍ سلف، اگر تِمن کانٛہہ وَنہِ ہا نا، وَنٮ۪کھ ہے، أسۍ بوزناوو تۄہہِ فلٲنۍ کانٛہہ چیٖز، قرآنٕچ آیت، اگر تِمن پتہ آسہِ ہا نا کہِ یا ڈالہِ اَسہِ یہِ آیت پرنٲوِتھ، تِم ٲسۍ تٔمِس وَنان، نہ سا، أسۍ بوزو نہٕ چون، ژٕ کَرَکھ اَتھ منٛز کینٛہہ گڑبڑ، اَسہِ نیرِ نہٕ سُہ شُبہ پتہٕ دِلہٕ منٛزٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو، اَمہِ سۭتۍ چھِ شُبہات تہِ پٮ۪وان۔ شُبہات تہِ کَتھ منٛز چھِ پٮ۪وان؟ دِلَس منٛز۔ گوٚو، دِلَس پٮ۪ٹھ چھُنہ اِمپیکٹ پٮ۪وان۔ سُہ وَنو نا وٕنی۔ اور نٔوِم سُہ گوٚو میل القلب الی الاہواء۔ بیٚیہِ چھُ أمۍ سُنٛد دِل گژھان مائل کوکُن؟ یِمن کُن، نفسٲنی خواہشاتن، بدعاتن کُن۔ چھُنہ گژھان، ییٚلہِ یہِ وٕچھان چھُ، یِمن انفلوئنسرن وٕچھان چھُ، سیلیبرٹیزن وٕچھان چھُ، تِمن زبردست لایف سٹایل تِہُنٛد آسان۔ ٹھیٖک چھا؟ یہِ چھُ وَنان کیٛاہ؟ یی چھُ کَرُن، یِہوٚے چھُ ٹھیٖک۔ اور ییٚلہِ یہِ وٕچھان چھُ، یہِ حظ یہِ أمِس، یہِ کیٛاہ چھُ کَران کٲم؟ أمِس چھُ گژھان محبت یِمنٕے سۭتۍ اور أمِس چھُ رۄبَس سۭتۍ کیٛاہ گژھان؟ وارٕ وارٕ بُغض۔ یہِ چھُ وَنان، "ہے، رۄبَن کیٛازِ کوٚرمُت چھُ اَسہِ یہِ حرام؟ یِم ہے چھِ زبردست اینجاے کَران۔" چھُنہ أمِس یی گژھان؟ یا باطل پرستن کُن گژھان۔ گوٚو وارٕ وارٕ چھُ أمِس پَتَس سُنتَس سۭتۍ اٹیچمنٹٕے مۄکلان اور یہِ چھُنہٕ پَتَس رٕتٮ۪ن بَناوان پَنٕنۍ رول ماڈل کِہیٖنۍ۔ یہِ چھُ بَناوان غلط نفر۔ تۄہہِ سمجھ یِوان؟ اور پَتہٕ چھُنہٕ یہِ مانان کینٛہہ۔ أمِس چھُ یورٕ حدیٖث وَنان، یہِ چھُ وَنان، "Damage has been done." چھُنہ وَنان یہِ کُنہِ ساتہٕ؟ یہِ کیٛاہ وجہ چھُ؟ یہِ چھُنہٕ بوزنہٕ خٲطرٕ وۄنۍ تیار۔ وَنان، "Damage has been done." وَنان، "یَتھ چھُ گوٚمُت ڈیمیج۔" وَنان، "بوزو نہٕ کِہیٖنۍ۔" تۄہہِ سمجھ یِوان؟ وجہ کیٛاہ چھُ آسان؟ یہِ چھُ اوکُن مائل گژھان۔ گوٚو، یہِ چھُ سوشل میٖڈیاہُک بیٛاکھ۔ اور دٔہِم سُہ گوٚو حسد۔ أمِس چھُ کیٛاہ گژھان پَتہٕ؟ حسد، سیوٚدُے کَتھا۔ ییٚلہِ یہِ وٕچھان چھُ باقین ہٕنٛز خوٗبصوٗرتی، باقین ہٕنٛز یہِ حظ یہِ دولت، باقین ہٕنٛز کامیٲبی، أمِس کیٛاہ گژھِ؟ أمِس چھُ حسد گژھان، یہِ چھُ وَنان، "یِمن کیٛازِ؟" کیٛازِ تَتھ منٛز چھِ سوشل میٖڈیاہَس پٮ۪ٹھ چھُ ہر کانٛہہ پازِٹِو سایڈ ہاوان۔ یہِ چھُ وَنان، "مےٚ چھُنہٕ کِہیٖنۍ"، بَس أمۍ سُنٛد دِل چھُ آسان دَزان۔ اگر أمِس ماز تہِ آسہِ سیُن، أمِس چھُنہٕ تَتھ تہِ لَگان مَزٕ۔ یہِ چھُ وَنان، "کیٛازِ فلٲنِس آسہِ رِستہٕ؟" بَس یہِ حسد۔ حسد چھِ بٔڑ بٮ۪مٲرۍ۔ یہِ چھِ کیٛاہ؟ اِنسان سٕنٛدٮ۪ن عملن ژھٕنان زٲلِتھ۔ یہِ چھِ اِنسان سٕنٛدِس دیٖنَس کھوٗر لاگان۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، گوٚو یہِ چھُ دٔہِم کیٛاہ؟ سُہ کیٛاہ گوٚو؟ حسد۔ اور کٔہِم سُہ کیٛاہ گوٚو؟ الہزیمۃ النفسیہ۔ أمِس منٛز چھِ سایکولوجِکل ڈِفیٖٹ یِوان۔ یہِ چھُ سارنٕے وٕچھان کامیاب گژھان، ہُہ تہِ کامیاب، ہُہ تہِ نیٖٹَس پاس، ہُمَن تہِ اوسمُت اَصٕل ہَن مکانَس ترٛےٚ پوہر بَنٲومٕتۍ۔ یہِ چھُ وَنان، "بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کٔرِتھ۔" چھِنہ زٕ چیٖز، یا تہِ کَرِ یہِ کَمپیٖٹ، یا تہِ مِلہِ أمِس موٹِویشَن۔ لیکِن ییٚلہِ أمِس باسان چھُ، بہٕ نہ ہٮ۪کہٕ نہٕ اور وٲتِتھ کِہیٖنۍ، یہِ چھُ وَنان، یہِ چھُ ہتھیارٕے ترٛاوان، یہِ چھُ وَنان، "وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔" بَس، یہِ چھُ پَتہٕ ڈِفیٖٹ گژھان، أمِس چھُ پَتہٕ ڈِپریشَن گژھان اور باقٕے۔ اور یہِ چھُ پَتہٕ پنٛنِس کُنہِ ساتہٕ مُسلمان آسنَس پٮ۪ٹھ تہِ شرم محسوٗس کَران۔ یہِ چھُ پَتہٕ ژھٕنان ریشی کٲسِتھ اور یَزار گۄڈو بۄن تھاوان، شرٛیڈِڈ جیٖنٕز لاگان، وَنان، "شاید ما مِلہِ مےٚ اَمے ذٔریعہٕ عزت۔" تۄہہِ سمجھ یِوان، یہِ کیٛاہ چھُ أمِس گژھان؟ یہِ چھُ أمِس گژھان کیٛاہ؟ الہزیمۃ النفسیہ۔ تۄہہِ سمجھ یِوان؟ اور بٔہِم یُس أمِس دِلَس پٮ۪ٹھ اِمپیکٹ چھُ پٮ۪وان، سُہ کیٛاہ گوٚو؟ التساہل فی اخذ الفتویٰ۔ یہِ چھُ تساہل کران فتویٰ اخذ کرنس منٛز، یِم نہٕ اَمِکۍ اہل آسان چھِ۔ یا اہن مےٚ وُچھ سوشل میٖڈیاہَس پٮ۪ٹھ، کُس وُچھتن؟ ہے، سُہ اوس خبر کُس تام اوس، سُہ اوس کیٛاہ تام وَنان، وَنان، یہِ چھُنہٕ جٲیِز کِہیٖنۍ تہِ۔ یِتھَے پٲٹھۍ۔ تۄہہِ چھِ پتہ، اکھ چھُ تہٕ سُہ اوس سُہ مفتی ابو لیث حظ اوس تٔمِس ناو، سُہ چھُ یوٗ ایسَس منٛز آسان، سُہ چھُ وَنان سورُے چھُ جٲیِز، مطلب تُہۍ تہِ أنِو، چھُنہ مفتی ابو لیث؟ تٔمِس چھِ آسان لایِو سیشنز اور تٔمِس ؤنۍ تو تُہۍ کانٛہہ تہِ حرام چیٖز یُس تۄہہِ بوٗزمُت آسیو نا، سُہ دِیہِ تَتھ حلال ثٲبِت کٔرِتھ۔ یہِ چھُ بوزان پَتہٕ تٔمۍ سُنٛد، ہے، مےٚ ووٚن یِتھ پٲٹھۍ، یہِ کَتہِ وَنہِ؟ غلط چھُنہ؟ گوٚو، یُتھُے یہِ غلط فتویٰ چھُ رَٹان، اَمہِ سۭتۍ چھُ أمۍ سٕنٛدِس دِلَس پٮ۪ٹھ تہِ اثر۔ ییٚلہِ یہِ حلالَس بَنایہِ حرام، حرامَس بَنایہِ حلال، اَمیُک اثر کَتھ پٮ۪ٹھ پیٚیہِ؟ أمۍ سٕنٛدِس دِلَس پٮ۪ٹھ۔ أمِس چھُ وَنان سُہ میوٗزِکَس تہِ چھُنہٕ پَرواے، یہِ چھُ وۄتھان تہٕ بوزان پوٚتُس سِتار تہٕ بیٚیہِ رباب وباب بوزان تہٕ بَس أمِس چھُ پوٚتُس شیطان بَسان کَتھ منٛز؟ دِلَن پٮ۪ٹھ، دِلَن منٛز۔ گوٚو اس لیے غرض چھُ، یِم چھِ 12، اَمہِ علاوٕ تہِ چھِ یِم 12 اثرات چھِ کَمہِ سۭتۍ؟ سوشل میٖڈیا سۭتۍ سٲنِس دِلَس پٮ۪ٹھ پٮ۪وان۔ یِم چھا لۄکٕٹۍ اثرات کِنہٕ بٔڑۍ؟ ییٚلہِ دِلٕے یِمو سۭتۍ تباہ گوٚو، حسد تہِ گوٚو پٲدٕ، ریاکٲری تہِ گٔے پٲدٕ، اور بیٚیہِ کیٛاہ؟ یعنی شُبہات تہِ گٔے پٲدٕ، شہواتَن کُن تہِ گوٚو مٲیِل، دِل گوٚو سخت۔ وۄنۍ کیٛاہ بچیو اَتہِ؟ یہِ وۄتھیا پَتہٕ نٮ۪ماز پَرنہٕ خٲطرٕ؟ خسر الدنیا والآخرہ، أمِس چھُ پَتہٕ دُنیاہَس تہِ خسارٕ گژھان تہٕ آخرتَس تہِ۔ وۄنۍ چھِ سٹریٹجیٖز، یعنی وۄنۍ کِتھ کٔنۍ کَرو أسۍ پروٹیکٹ پَنُن پان؟ مُختصراً، ہا، اَسہِ کَم کَم چیٖز پَزَن تھاوٕنۍ؟ گۄڈٕنیُکُے چھُ پَنُن عقیٖدٕ چھُ بَناوُن مضبوٗط۔ پَنُن عقیٖدٕ، اگر حظ کٲنٛسہِ سوشل میٖڈیاہَس منٛز استعمال کَرنُے چھُ، اگر أمِس مجبوٗری چھِ، یہِ چھُنہٕ اَمہِ بغٲر بَچان۔ گۄڈٕ چھُ ساروی کھۄتہٕ اَصٕل چھُ، یہِ مےٚ ووٚنوُ تۄہہِ گۄڈَے، ساروی کھۄتہٕ اَصٕل چھُ سوشل میٖڈیا نہٕ استعمال کَرُن سوائے حسبِ ضروٗرت۔ اگر ویٖڈیو چھُ وٕچھان، کینٛہہ چھُ وٕچھان، تہِ آسہِ یہِ ڈاوُن لوڈ کَران، چھُنہ، مطلب، کٲنٛسہِ ہُنٛد لیکچر سیٖریٖز چھُ، یہِ وٕچھِ سُہ، یہِ کَرِ سُہ ڈاوُن لوڈ، پَتہٕ آسہِ وٕچھان تَمے پٮ۪ٹھ۔ أتھۍ۔ یعنی سُے یُس أمِس باسہِ، وۄنۍ ما کَرو أسۍ اَکہِ اَکہِ تِہِنٛز خصوٗصیت ذِکِر۔ یعنی یُس أمِس باسہِ نا، یہِ چھُ مےٚ ساروی کھۄتہٕ کَم اِمپیکٹ ترٛاوان، تیٖژاہ ہَن کَرِ یہِ استعمال۔ باقٕے فیس بُک اور سنیپ چیٹ اور باقٕے، تَتھ منٛز کیٛاہ فٲیدٕ چھُ؟ ٹِک ٹاک اور تَتھ منٛز کیٛاہ، تَتھ منٛز چھا کانٛہہ فٲیدٕ؟ نہ، ہُتھ منٛز چھُنہ زیادٕ فٲیدٕ۔ تۄہہِ سمجھ یِوان؟ گوٚو، یہِ کَرِ کانٛہہ تیُتھ پلیٹ فارم استعمال، یَتھ منٛز أمِس فٲیدٕ باسان چھُ، سُہ کَرِ یہِ استعمال۔ مثال، بہٕ اوسُس نا یوٗٹیوٗب کَران استعمال، اَتھ چھِنہ ایڈٕز یِوان، اَتھ چھِ پٮ۪وان ایڈٕز ختم کَرنہٕ خٲطرٕ 145 رۄپیہِ رٮ۪تَس بَرٕنۍ۔ بہرحال، تۄہہِ منٛز ہٮ۪کَن نہٕ واریاہ ایفٲرڈ کٔرِتھ کِہیٖنۍ، یِم لۄکٕٹۍ سٹوٗڈنٛٹس آسَن، ما ہٮ۪کَن کٔرِتھ، لیکِن ہٮ۪کَن کٔرِتھ۔ یِم چھِ چاکلیٹ کھٮ۪وان 30، 40 رۄپیَن دۄہَس۔ مےٚ تہِ ووٚن، مےٚ ووٚن، ہے، 145 رۄپیہِ ما چھِ بٔڑ کَتھ، رٮ۪تَس ترٛاوو 145 رۄپیہِ، یِمَن أچھَن گژھِ توتہِ حفاظت۔ نَتہٕ چھِنہ تَتھ یِوان ایڈٕز تہِ، ہیٚکہِ نہ اَکھ اِنسان کٔرِتھ قۄربٲنی اَمہِ خٲطرٕ دِتھ۔ تُہۍ وٕچھِو، رۄب کَرِ سٲنِس مالَس منٛز برکت، اگر أسۍ یہِ چیٖز کَرو۔ وٕنہِ تہِ ؤنِو، یہِ چھُ یوٗٹیوٗب والٮ۪و سوٗزمُت ایڈوَرٹایز کَرنہِ۔ تِموٕے چھُ أمِس ووٚنمُت، یِم کرنٲوزٮ۪کھ یہِ۔ لیکن اتھ منٛز چھِ اَسے، چھِنہ؟ یِتھ پٲٹھۍ أسۍ پننِس غذاہس چھِنہ خیال تھاوان، وٕچھِو، اوترٕ پٮ۪ٹھ وٕچھ اَسہِ، ہے، حرام، یِم حظ یِم غلط گنٛدٕ چیٖز ہسا چھِ، کبابٕے چھُنہٕ مانان کانٛہہ کھیوٚن، چھُنہ؟ ہے نا، خبر اتھ کیٛاہ آسہِ رلہٕ۔ یہِ کتھ چھُ اَسہِ غذا جسمس؟ لیکن تِتھے پٲٹھۍ دِل چھُنہ امہِ کھۄتہٕ اہم، أسۍ گژھو وٕچھُن کہِ سٲنِس دِلس کیٛاہ غذا مِلان چھُ۔ گوٚژھ یہِ، مےٚ ووٚن تہِ پَنُن عقیٖدٕ، یہِ ووٚن مےٚ تۄہہِ گۄڈٕنیُک، بہتر گوٚو کہِ سوشل میٖڈیا نہٕ استعمال کَرُن کِہیٖنۍ، سوائے ییٖژاہ ہن تۄہہِ ضروٗرت یا حاجت آسِوٕ۔ اور تَمہِ پَتہٕ اگر وۄنۍ استعمال کَرنُے چھُ، تیٚلہِ چھُ پَنُن عقیٖدٕ کیٛاہ بَناوُن؟ صحیح بَناوُن۔ سُہ کَمَن نِش بَناوو عقیٖدٕ صحیح؟ علماہَن نِش گژھو، سنڈے کلاسَن منٛز گژھو۔ تۄہہِ دٔچھِنۍ کھووٕرۍ سارنٕے جایَن سنڈے کلاس چھُ، وُنہِ تہِ چھا بَہان؟ کُس کُس چھُ گژھان سنڈے کلاسَن منٛز؟ تُلِو حظ اَتھٕ تھوٚد، بوٚڑ پَہَن تُلِو حظ۔ گوٚو واریاہ توتہِ۔ باقٕے تہِ چھُنہ گژھُن، گٔژھِو نا؟ چھُنہ گژھُن، وۄنۍ چھِ یِم وَنان بٔلۍ، اۭں، اۭں، پَتہٕ گژھن نہٕ۔ یہِ چھُ گژھُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق کہِ أسۍ گژھو تِمَن منٛز کلاسَن منٛز حاضر۔ کٔرِو آمیٖن۔ چھا ٹھیٖک؟ گٔژھِوٕ؟ پَنٕنۍ دوست تہِ ٲسۍزیوکھ نہ نِوان، یِمَن گٔے تھَپھ کَرٕنۍ صُبحٲے۔ گوٚژھ یہِ پَنُن عقیٖدٕ بَناوُن مضبوٗط۔ دوٚیِم، اللہ تعالیٰ سُنٛد خوف پانَس منٛز پٲدٕ کَرُن اور بیٚیہِ مراقبہ، یعنی یہِ یقیٖن کَرُن پٲدٕ کہِ رۄب چھُ مےٚ وٕچھان۔ ییٚلہِ بار بار اَکھ اِنسان پَے نا یاد کہِ رۄب چھُ مےٚ وٕچھان، پَتہٕ یی أمِس یہِ۔ تۄہہِ سمجھ یِوان یہِ کِتھ کٔنۍ یی؟ یہِ یی أمِس بار بار یاد پاونہٕ سۭتۍ۔ گوٚژھ یہِ مراقبہ۔ اور ترٛیٚیِم سُہ گوٚو کھوژُن کَتھ؟ سوء الخاتمہ۔ مےٚ گوٚژھ نہٕ بُرٕ خاتمہٕ گژھُن، بلکہِ آسہِ یِہوٚے فِلم وٕچھان وٕچھان یہِ موٗد۔ ہیٚکہِ نا مٔرِتھ؟ کِنہٕ أمِس چھِ گارنٹی کٲنٛسہِ دِژمٕژ کہِ ژٕ بچکھ یہِ فِلم کہِ اینڈس تام؟ ما چھِ دِژمٕژ کٲنٛسہِ؟ یہِ ہیٚکہِ نا مٔرِتھ؟ اگر یہِ موٗد فِلم وٕچھان وٕچھان، پتہٕ کیٛاہ وَنان لُکھ؟ لُکن ہُنٛد گۄڈٕ گٔے دُنیاہَس منٛز رُسوٲیی، پتہٕ چھِ أمِس ٲخرتَس منٛز حِساب۔ لیکن دُنیاہَس منٛز وَنان نا سٲری، یہِ اوس فِلم وٕچھان، یا موٗدمُت فِلم وٕچھان وٕچھان، یا موٗدمُت چرس چٮ۪وان چٮ۪وان، مثال کے طور پر۔ یہِ چھِنہ رُسوٲیی دُنیاوی اعتبار۔ اِنسان چھُ یژھان مےٚ گژھِ مرنہٕ پتہٕ لُکھ کرٕنۍ تعریٖف کِنہٕ مذمت؟ تعریٖف۔ اس لیے غرض چھُ، یہِ گوٚژھ کھوژُن سوء خاتمہس۔ یُس زندگی گُزارِ نا بُرٕ طریٖقس پٮ۪ٹھ، أمِس چھُ سوء خاتمہ گژھان۔ نیٖرِو پٔرِو ابن القیم صٲبٕنۍ کِتاب الداء والدواء، تَتہِ چھُ لیکھِتھ۔ أکِس ووٚنُکھ مرنہٕ وِزِ، "پر لا الہ الا اللہ"، سُہ اوس وَنان لیلیٰ، تٔمِس اوس ژَلان لیلیٰ سُنٛد ناو نیٖرِتھ۔ کیٛازِ؟ تٔمۍ اوس زندگی بھر لیلیٰ ہَس سۭتۍ محبت کوٚرمُت۔ تٔمِس اوس نہٕ لا الہ الا اللہ کھسان۔ بیٚیِس ٲسۍ وَنان، "ژٕ پر لا الہ الا اللہ"، سُہ اوس وَنان، "گُپنَن ترٛٲیِو گاسہٕ۔" تٔمۍ ٲس زندگی دِژمٕژ کَمَن سۭتۍ؟ چاروایَن سۭتۍ۔ تۄہہِ سمجھ یِوان؟ بیٛاکھ اوس، تٔمۍ ٲس زندگی دِژمٕژ تجارتَس سۭتۍ۔ تٔمِس ٲسۍ وَنان، "پر لا الہ الا اللہ"، سُہ اوس وَنان، "یہِ چھُ سستہٕ، یہِ چھُ درٛوگ۔" تٔمِس اوس یی ژَلان نیٖرِتھ، تٔمِس اوس نہٕ لا الہ الا اللہ کھسان تَمہِ وِزِ۔ أکِس ووٚنُکھ، "پر لا الہ الا اللہ"، تٔمۍ ووٚنُکھ، "بہٕ چھُس اَتھ سۭتۍ کُفُر کران۔" مۄکلیو نا؟ گوٚو سوء خاتمہ حظ گژھِ کھوژُن، سوشل میٖڈیا، تَمے سۭتۍ بچو أسۍ اَمہِ نِش۔ بچو نا؟ اور ژوٗرِم، کہِ ٲخرتس پٮ۪ٹھ پنُن ایمان مضبوٗط بناوُن اور پنُن دِل ٲخرتس سۭتۍ مضبوٗط جوڑُن۔ ییٚلہِ ٲخرتس پٮ۪ٹھ ایمان آسہِ، رۄبس برونٛٹھ کنہِ چھُ، ٲخرت چھا؟ ٲخرت چھُنا، اَسہِ چھُ رۄبس برونٛٹھ کنہِ کھڑا گژھُن اور أکِس أکِس عملہِ چھُ دیُن جواب، أکِس أکِس سیکنڈس چھُ دیُن جواب، وَن سا ژےٚ کتھ منٛز کٔرٕتھ یہِ اکھ اکھ سیکنڈ فنا؟ اس لیے ییٚلہِ أسۍ یہِ تھاوو نا ٲخرتُک، وبالآخرة هم یوقنون، یِم ٲخرتس پٮ۪ٹھ کیٛاہ آسان؟ یقیٖن تھاوان۔ ییٚلہِ ٲخرتس پٮ۪ٹھ اَسہِ ایمان یی نا، أسۍ بچو پانے یِمو خرٲبیو نِش، بلکہِ أسۍ ژھٕنو وُنی پنٕنۍ سوشل میٖڈیا اکاونٹس ڈِلیٖٹ کٔرِتھ۔ چھُنا؟ تیٚلے مانو أسۍ یہِ، تیٚلے وَنو کہِ اہن سا، کیٛاہ تام اِمپیکٹ ہسا پیوٚو۔ چھُنا؟ رۄبہٕ سٕنٛدِ خٲطرٕ، کٲنٛسہِ ہاونہٕ خٲطرٕ نہٕ، پتہٕ کھالہِ یہِ تہِ سوشل میٖڈیاہس پٮ۪ٹھ، لُکھ کرن اتھ پٮ۪ٹھ تہِ تعریٖف، سُہ کیٛاہ زبردست نفر چھُ۔ اور پوٗنٛژِم چیٖز، غور و فکر کرُن دُنیہٕکِس حقیٖقتس پٮ۪ٹھ۔ دُنیا کیٛاہ حقیٖقت چھُ تھاوان؟ دُنیا چھُنہٕ کِہیٖنۍ تہِ۔ وما الحیاة الدنیا الا متاع الغرور۔ دُنیٲوی زندگی چھے یی نہٕ مگر صرف دھوکُک سامان۔ اور دُنیہٕچ مثال چھِ تِژٕے، یِتھ پٲٹھۍ تۄہہِ منٛز کانٛہہ سمندرس منٛز اوٚنٛگُج ترٛایہِ، پتہٕ وٕچھِو اورٕ کیٛاہ کھوٚت واپس۔ یعنی یتھ لاریو نا، یہِ کیٛاہ چھُ؟ یہِ اوس دُنیا۔ اور یہِ ہُتھ سمندرس منٛز چھُ، یہِ ما چھُ سمندر، یہِ چھُ گِلاس۔ گِلاسس منٛز بچو آب سورُے، أتی چھُ آخرہ۔ دُنیا کیٛاہ چھُ؟ یتھ یہِ اکھ پھیوٗر لاریو، یُس تُہۍ وٕچھان چھِو۔ غالباً مےٚ ہایو تۄہہِ گرٕ تام، اگر بہٕ یِمس تُلہٕ نا پھیرِ پھیرِ، یتھ کۭتیاہ پھیٖرۍ نیران؟ گوٚو ژور کٔڑۍ مےٚ، پانٛژھ تہٕ شےٚ، چھُنا؟ ستھ تہٕ ٲٹھ، وُنہِ چھُ اتھ منٛز سورُے أتی، چھُنا؟ یتھ کۭتیاہ پھیٖرۍ نیران؟ یہِ چھُ بیٚیہِ گِلاس، تتہِ آو وننہٕ سمندرس منٛز ترٛٲیِو اوٚنٛگٕج، پتہٕ وٕچھِو اورٕ کیٛاہ ہٮ۪تھ یی، سُہ چھُ یہِ دُنیا اور باقٕے چھُ آخرت۔ اور أتھۍ دُنیاہس خٲطرٕ چھُ یہِ پنُن، یعنی دُنیا خٲطرٕ چھُ یہِ پنُن آخرت بِگاڑان۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ شیٚیِم، یۄس یہِ پوٗنٛژِم۔ شیٚیِم گوٚو اللہ تعالیٰ ہس کرُن دُعا کہِ رۄبا سون دِل تھاو ثابت قدم کتھ پٮ۪ٹھ؟ یعنی دیٖنس پٮ۪ٹھ۔ یِتھ کٔنۍ اُمُ سلمہ ہس آو سوال کرنہٕ، رسول اللہ علیہ الصلوۃ والسلام کُس دُعا ٲسۍ اکثر منٛگان؟ تٔمۍ ووٚن یِہوٚے، یا مقلب القلوب ثبت قلبی علی، کُس اوس منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے اکھ انسان کرِ تمام یۄس یہِ صلٲحیت کرِ یہِ استعمال، سٹرایو کرِ، محنت کرِ، لیکن توتہِ چھُ أمِس منٛگُن کٔمِس؟ رۄبس۔ اس لیے یہِ چھُ شیٚیِم۔ اور سٔتِم، سُہ گوٚو عبادتس منٛز مداومت کرٕنۍ، ڈاڈ کرٕنۍ۔ گژھِ نہٕ کیٛاہ گژھِ مِس، لیکن نماز گٔژھ نہٕ مےٚ مِس گژھٕنۍ کِہیٖنۍ تہِ۔ کیٛازِ؟ فرائضن ہٕنٛز پابندی کرٕنۍ، نوافل زیادٕ زیادٕ پرٕنۍ۔ تَلہٕ حظ ؤنِو، کیٛازِ؟ اَمہِ سۭتۍ کیٛاہ گژھِ؟ کیٛاہ گژھِ؟ أمِس گژھِ رۄبہٕ سُنٛد قُرب حٲصِل۔ کیٛاہ گژھِ؟ ییٚلہِ أمِس رۄبہٕ سُنٛد قُرب گژھِ نا حٲصِل، أمِس سۭتۍ کرِ رۄب محبت۔ کیٛاہ کرٮ۪س؟ پتہٕ فرموو اللہ تعالیٰ ہن، "كنت سمعه الذي يسمع به"، بہٕ بنہٕ أمۍ سٕنٛدۍ کن ییٚمہِ سۭتۍ یہِ بوزِ، بہٕ بنہٕ أمۍ سٕنٛز أچھ ییٚمہِ سۭتۍ یہِ وٕچھِ، بہٕ بنہٕ أمۍ سُنٛد اَتھٕ ییٚمہِ سۭتۍ یہِ رٹہِ، بہٕ بنہٕ أمۍ سُنٛد کھۄر ییٚمہِ سۭتۍ یہِ پکہِ۔ مطلب کیٛاہ چھُ؟ یہِ کرِ نہٕ کانٛہہ نافرمٲنی پتہٕ رۄبہٕ سٕنٛز۔ وٕچھ، اگر اکھ انسان چھُنہ ونان، بہٕ گوٚژھُس حرام رِلیشن شِپ نِش بچُن، سوشل میٖڈیاہَس پٮ۪ٹھ گنٛدٕ چیٖز وٕچھنہٕ نِش بچُن، پورنوگرافی وٕچھنہٕ نِش بچُن، أمِس کیٛاہ چھُ؟ أمِس وَنو نٮ۪مازن ہٕنٛز کر حفاظت اور نوافل پر زیادٕ زیادٕ۔ بلکہِ أکِس عالمس ووٚن، أکۍ لڑکن حض کوٚر نا سوال، ووٚنُس، مےٚ چھَنہٕ أچھن حفاظت روزان۔ ووٚنُس، ژٕ ٲسۍ زِ زیٖٹھۍ سجدٕ کران۔ کیٛازِ؟ یوٗتاہ ژٕ سجدٕ کرکھ زیادٕ زیٖٹھۍ، نٮ۪مازِ ہٕنٛدۍ سجدٕ، الگ نہٕ کینٛہہ، تیوٗتاہ گژھکھ ژٕ رۄبس کیٛاہ؟ قریٖب، اور رۄب کری چانٮ۪ن أچھن حفاظت۔ تۄہہِ سمجھ یِوان؟ گوٚو عبادتن منٛز، وۄنۍ اگر نہٕ کِہیٖنۍ آسہِ نا تران مولوی صٲبُن واز فِکرِ، کینٛہہ فِکرِ، أمِس کیٛاہ چھُ کرُن؟ رۄبہٕ سٕنٛز عبادت کرٕنۍ، عبادتس منٛز مضبوٗط روزُن۔ یِتھ پٲٹھۍ تُہۍ اوٚتام ٲسِو بوزان شیخس نِش، تَمہِ سۭتۍ گژھِ فٲیدٕ حٲصِل۔ تۄہہِ سمجھ یِوان؟ کٔژ گٔے؟ ستھ۔ اور ٲٹھِم سُہ گوٚو کیٛاہ؟ کثرت سان اللہ تعالیٰ سُنٛد دائمی ذکر کرُن رۄب سُنٛد۔ کیٛازِ؟ "ألا بذكر الله تطمئن"، دِلس، یعنی ذکرٕ سۭتی چھُ دِلن اطمینان مِلان۔ ییٚلہِ أمِس اطمینان مِلہِ رۄب سٕنٛدِ ذکرٕ سۭتۍ، پتہٕ کتہِ گژھِ یہِ دٔچھِنۍ کھووٕرۍ سوشل میٖڈیاہس پٮ۪ٹھ؟ أمِس گژھِ سۄ لذت حٲصِل، یِتھ پٲٹھۍ سٲنۍ سلف ٲسۍ ونان، اَسہِ چھُ سُہ مزٕ لگان، اگر بادشاہن لگہِ پتہ، تِم لڑن اتھ پٮ۪ٹھ تہِ اَسہِ خلاف۔ تۄہہِ سمجھ یِوان؟ گوٚو، اس لیے گوٚو ٲٹھِم۔ اور نٔوِم سُہ گوٚو سیلف ایویلیویشن، محاسبہ۔ شامس شامس ہفتہٕ گٔژھِتھ پانس حساب ہیوٚن، یتھ ہفتس منٛز آیا مےٚ کینٛہہ چینج کِنہٕ بہٕ گوس کوکُن خرٲبی کُنُے زیادٕ۔ چھُنہ، ییٚلہِ محاسبہ کرو تیٚلے ترِ نا فِکرِ بہٕ کوکُن چھُس پکان۔ گوٚو یہِ چھُ، اتھ خٲطرٕ چھُ اکھ وقت تھاوُن۔ چلو ہفتس منٛز تھاوو اوٚڑ گٲنٛٹہٕ یتھ منٛز بہٕ بیٚہوان آسہٕ یا دوستس سۭتۍ آسہٕ بیٚہوان۔ چھُنہ ہُم دوست یِم یِتھ پٲٹھۍ أسۍ کران اکھ أکِس، چھِنہ؟ رٕتۍ دوست چھِنہ یِتھی آسان، تِم چھِ اکھ أکِس کیٛاہ دِوان؟ حِس، محاسبہ کران، وَن سا ژےٚ کیٛاہ کوٚرُتھ صحیح اور ژےٚ کیٛاہ کوٚرُتھ غلط۔ تۄہہِ سمجھ یِوان؟ محاسبہ کرُن پننِس پانس۔ تیٚلے یُس محاسبہ، یُس حساب ہیٚیہِ، مطلب کٲنٛسہِ کوٚر بزنس کھڑا، أمۍ ہیوٚت نہٕ پتہٕ زندگی بھر اتھ بزنسس حساب کِہیٖنۍ تہِ، پتہٕ ییٚلہِ أمۍ 10 ؤری گٔژھِتھ حساب کوٚر، یہِ اوس نۄقصانس منٛز۔ پتہٕ چھُ أمِس پچھتاو گژھان۔ اگر یہِ رٮ۪تہٕ پتہٕ رٮ۪تہٕ حساب کرِ ہا، أمِس کیٛاہ ترِ ہا فِکرِ؟ اگر أمِس نۄقصان اوس گژھان، یہِ بدلایہِ ہا پنُن بزنس۔ تِتھے پٲٹھۍ چھُ پننہِ زندگی حساب ہیوٚن۔ "حاسبوا أنفسكم قبل أن تحاسبوا"۔ پننٮ۪ن نفسن ہیٚیِو حساب امہِ برونٛٹھ کہِ تۄہہِ یِیو حساب۔ اور دٔہِم گوٚو کیٛاہ؟ دانٲیی سان سوشل میٖڈیا استعمال کرُن۔ اگر وۄنۍ کرُن چھُ، مےٚ ووٚن تۄہہِ سٲری کٔرۍزیو نہٕ تُہۍ سٲری ہر کُنہِ منٛز اکاؤنٹ تھٲیِو۔ اگر وۄنۍ کھُلاونُے چھُ، یُس تۄہہِ باسیو کہِ اتھ منٛز چھُ حاجت سون، امہِ سۭتۍ چھُ مےٚ فٲیدٕ مِلان، نۄقصانس کُن چھُس نہٕ گژھان کِہیٖنۍ، سُہ کٔرِو دانٲیی سان استعمال۔ سُہ کیٛاہ کٔرِو؟ دانٲیی سان استعمال۔ اور یہِ چھُ وۄنۍ ٲخری امہِ پتہٕ۔ اَسہِ ووٚن نا وۄنۍ سوشل میٖڈیا کیٛاہ چھُ کرُن؟ دانٲیی سان استعمال۔ اگر وۄنۍ گۄڈٕ چھُ کرُن ایوایڈ، اگر وۄنۍ کرِ تیٚلہِ کیٛاہ چھُ کرُن؟ دانٲیی سان استعمال۔ سُہ چھُ امہِ پتہٕ لیکھِتھ۔ یہِ وَنہٕ بہٕ تۄہہِ مُختصرن۔ سوشل میٖڈیا دانٲیی سان استعمال کرنس خٲطرٕ کم کم پرنسپلز چھِ، تِم چھِ اتٮ۪ن لیکھِتھ۔ یہِ چھُ ٲخری۔ کیٛاہ ووٚن اَسہِ؟ یعنی یُس اَسہِ بچاوِ اَمہِ نِش، سوشل میٖڈیا نِش، تِم کٔرۍ اَسہِ کٔژ نۄقطہٕ ذِکِر؟ 10۔ اور دٔہِم ووٚن اَسہِ کہِ اگر وۄنۍ سوشل میٖڈیا أمِس استعمال چھُ، مجبوٗری چھَس کانٛہہ اکاؤنٹ تھاونٕچ، تیٚلہِ کیٛاہ کَرِ یہِ؟ سُہ کَرِ یہِ دانٲیی سان استعمال۔ وٕچھِو تَتھ منٛز کیٛاہ چھُ کَرُن۔ گۄڈٕنیُکُے نیت چھِ أمِس صحیح تھاوٕنۍ۔ نیت چھِ کَرٕنۍ صحیح۔ ییٚلہِ یہِ کانٛہہ چیٖز شِیر آسہِ کَران، یہِ گوٚژھ کیٛاہ کَرُن کٲم؟ یہِ گوٚژھ صرف یہِ حق ماننہٕ خٲطرٕ شِیر کَرُن۔ یہِ گوٚژھ نہٕ پَنٕنہِ سُہ شہرت خٲطرٕ استعمال یہِ کَرُن شِیر۔ تۄہہِ سمجھ یِوان؟ چھا ٹھیٖک؟ گوٚو اکھ۔ دوٚیِم، ٹرٛوتھفُلنٮ۪س۔ یہِ گوٚژھ پٔزۍ یور آسُن اور ویرِفِکیشن کَرُن۔ ییٚلہِ تہِ کانٛہہ چیٖز شِیر کَرو، گۄڈٕ گوٚژھ یہِ پوٚز آسُن اور دوٚیِم کیٛاہ گوٚژھ؟ بیٚیہِ گوٚژھ یہِ ویرِفاے کَرُن، یہِ چھا پوٚز کِنہٕ۔ آو سمجھ؟ "إن جاءكم فاسق بنبإ فتبينوا"۔ اگر تۄہہِ کانٛہہ فاسق یِیو خبر ہٮ۪تھ، تَتھ کٔرِو گۄڈٕ کیٛاہ؟ تحقیٖق۔ گوٚو یہِ گوٚو دوٚیِم۔ دوٚیِم پرنسپل کیٛاہ چھُ؟ پٔزۍ یور گژھِ یہِ آسُن۔ ترٛیٚیِم سُہ کیٛاہ گوٚو؟ امانت دٲری گٔژھ أمِس منٛز آسٕنۍ۔ کیٛاہ گٔژھ آسٕنۍ؟ امانت، ٹرسٹ ؤردینس اور اکاؤنٹیبلٹی، محاسبہ، یعنی یہِ گوٚژھ پننِس پانس ذمہٕ دار سمجھُن کتھ، یہِ کیٛاہ سا بہٕ شِیر کران چھُس۔ یہِ گوٚژھ نہٕ اگر کٲنٛسہِ عالمِ دیٖنن، مثال، اَسہِ بوٗز ییٚتٮ۪ن کانٛہہ چیٖز، پتہٕ کرو أسۍ شِیر سوشل میٖڈیاہس پٮ۪ٹھ، أسۍ وَنو ادلہٕ بدل تَتہِ۔ نہ، بلکہِ أسۍ کیٛاہ گژھو تی وَنٕنۍ، یہِ اَسہِ بوٗز، گوٚو امانت دٲری۔ اور ژوٗرِم سُہ کیٛاہ گوٚو؟ حرام چیٖز گوٚژھ یہِ ایوایڈ کرُن۔ چھُنہ تی؟ مطلب، غیبت گوٚژھ نہٕ یَتھ منٛز کرُن کٲنٛسہِ ہٕنٛز کینٛہہ۔ چھُنہ غیبت حرام؟ اور یِتھَے پٲٹھۍ حرام کٲری گوٚژھ نہٕ کرُن کینٛہہ، کٲنٛسہِ تہمت گوٚژھ نہٕ لگاوُن کینٛہہ، کٲنٛسہِ گوٚژھ نہٕ دھمکی دیُن کینٛہہ۔ چھُنہ کانٛہہ کھوژناوان أمِس، بلیک میل کران، ہے مےٚ نِش چھُ چون فوٹوگراف، ٹھیٖک چھا، بہٕ ژھٕنے سُہ یہِ کٔرِتھ ہُتھ پٲٹھۍ یِتھ پٲٹھۍ، ہا، گوٚو یہِ گوٚژھ نہٕ یہِ کرُن کینٛہہ، یہِ چھُنہٕ مُسلمان سُنٛد شیوا کِہیٖنۍ۔ اور پوٗنٛژِم، یہِ گوٚژھ کیٛاہ؟ حیا تھاوُن اور بیٚیہِ تواضع، یہِ گوٚژھ نہٕ تکبرس منٛز پیوٚن، حیا چھُ تھاوُن۔ ییٚمہِ ساتہٕ یہِ اتھ منٛز کٲنٛسہِ سۭتۍ کتھ کرِ، کانٛہہ چیٖز شِیر کرِ، کٲنٛسہِ میسیج کرِ، تتھ منٛز گوٚژھ حیاہُک خیال یُن تھاونہٕ۔ ڈِجِٹل حیا یتھ أسۍ ونان چھِ، اکھ گوٚو آف لاین تہِ یِتھ پٲٹھۍ زندگی منٛز، بیٛاکھ کیٛاہ گوٚو؟ ڈِجِٹلی تہِ کیٛاہ گوٚژھ أمِس آسُن؟ حیا آسُن۔ تۄہہِ سمجھ یِوان؟ یہِ کتہِ کرِ پتہٕ؟ یہِ کرِ پتہٕ غیر محرمس چیٹ پوٚتُس۔ ییٚمِس حیا آسہِ۔ ییٚمِس نہٕ حیا آسہِ، تٔمِس یہِ خۄش گژھان چھُ، تہِ کَرِ۔ اس لیے کرو، سُہ چھُ موڈیسٹی اتھ منٛز۔ اور شیم، پننٮ۪ن أچھن حفاظت کرٕنۍ۔ اگر اتہِ کانٛہہ غلط پوسٹ آو، غلط یہِ آو، یہِ کیٛاہ کرِ؟ پننٮ۪ن أچھن حفاظت۔ اس لیے شیم۔ اور سٔتِم، سُہ گوٚو کنٹرولنگ what you consume. تُہۍ کیٛاہ کٔرِو کنزیوٗم، سُہ کٔرِو کنٹرول۔ بہٕ کیٛاہ وٕچھان چھُس۔ یِتھ پٲٹھۍ گوٚژھ نہٕ، ہاں، گوٚو اکھ اِنسان گوٚژھ سکرول کرُن کَمہِ خٲطرٕ؟ پٔرپز خٲطرٕ، مقصد، با مقصد، یہِ نہٕ کینٛہہ کہِ مطلب بہٕ کھُلاوٕ یوٗٹیوٗب، بہٕ چھُس وَنان آز کیٛاہ آسہِ میانہِ خٲطرٕ یوٗٹیوٗبَس منٛز۔ تہِ گژھِ نہٕ کرُن، بلکہِ وَنُن گژھِ مےٚ کیٛاہ چھُ وٕچھُن یوٗٹیوٗبَس منٛز وٕنکیٚس۔ صداے حق والیو ہسا کھٲجمٕژ چھِ کیٛاہ ویٖڈیو، مےٚ ہسا چھُ کیٛاہ یہِ وٕچھُن، بہٕ ہسا کرٕ رِوایز تَتھ، یہِ آسہِ حنیف صٲبَس نِش بوٗز مثال کے طور پر، گوٚو أمِس گژھِ نہ پَتہ آسٕنۍ، نَتہٕ وَنہِ یہِ بہٕ وٕچھِ اَتہِ کٔمۍ کٔمۍ کیٛاہ چھُ کھولمُت، اَتہِ یی أمِس کینٛہہ تہِ بٕتھِ، یہِ وٕچھِ دٔچھِنۍ کھووٕرۍ اور پَتہٕ گژھِ یہِ حرام کٲری منٛز۔ گوٚو اَکھ اِنسان کیٛاہ گوٚژھ، یعنی یہِ أسۍ کنزیوٗم کَرو، یہِ أسۍ پنٛنِس دِلَس دِمو، سُہ گوٚژھ آسُن کیٛاہ، یعنی پٔرپز، یعنی آن پٔرپز گژھو أسۍ وٕچھِنۍ، أسۍ گژھو سُہ کنٹرول کَرٕنۍ۔ تۄہہِ سمجھ یِوان؟ أسۍ ہٮ۪کو پَنُن سوشل میٖڈیا فیٖڈ پیوٗرِفاے کٔرِتھ۔ کِتھ پٲٹھۍ گژھِ یہِ پیوٗرِفاے؟ أز اگر تۄہہِ یوٗٹیوٗب چھُو نا استعمال کرُن، گۄڈٕ کٔرِو ہِسٹری کٕلیر۔ أزکہِ پٮ۪ٹھ وٕچھِو تُہۍ اَصٕل اَصٕل ویٖڈیو۔ تُہۍ کٔرِو پننہِ جایہِ چیلنج، تُہۍ ؤنِو، "ہفتس وٕچھِ بہٕ اَصٕل ویٖڈیو۔" تُہۍ وٕچھِو، یُتھُے تُہۍ ہفتہٕ وٕچھِو نا، اَتہِ آسہِ نہٕ کانٛہہ گنٛدٕ، یی نہٕ پَتہٕ اَتہِ کِہیٖنۍ سجشن۔ اَتہِ یِن تِمے یوت یہِ تُہۍ وٕچھان ٲسِو۔ یہِ چھُ پیور کَرُن۔ یِتھ پٲٹھۍ چھِ پَنُن دِل چھِ کَران تزکیہ، تِتھَے پٲٹھۍ چھِ پنٛنِس یوٗٹیوٗبَس تہِ کیٛاہ کَرُن؟ تزکیہ۔ یہِ چھُ بَناوُن کیٛاہ؟ مُسلمان بَناوُن یہِ۔ چھُنہ بَناوُن؟ گوٚو اس لیے یہِ چھُ بیٛاکھ۔ اور ٲٹھِم سُہ گوٚو پیشنس، صبر۔ کیٛازِ؟ أمِس کھِنٛجہِ شیطان، نہ وٕچھ یہِ ویٖڈیو، وٕچھ یہِ ویٖڈیو، وٕچھ یہِ ویٖڈیو۔ أمِس کیٛاہ چھُ کَرُن؟ مگر صبر کَرُن۔ أمِس چھُنہٕ اوکُن گژھُن، أمِس چھُ گۄڈٕ غور و فِکر کَرُن کہِ نہ سا اوکُن پَزِ نہٕ گژھُن۔ أمِس چھُ منع کوٚرمُت اللہ تعالیٰ ہن اور أمِس نِش چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ اور نٔوِم چیٖز سُہ گوٚو کیٛاہ؟ Spreading knowledge. أمِس آسہِ یہِ نیت کہِ بہٕ پھٲلاوٕ کیٛاہ؟ علم اَمہِ ذٔریعہٕ۔ بہٕ ہسا لُکن ہسا کر، لُکن گژھِ فہم حٲصِل گژھُن۔ گوٚو اس لیے یہِ چھُنہ اصل مقصد، لیکن تیٚلے پھٲلایہِ نا ییٚلہِ أمِس علم آسہِ گۄڈٕ پانس، یا تیٚلے پھٲلایہِ ییٚلہِ یہِ اہلِ علمن ہُنٛد پھٲلاوان آسہِ۔ ٹھیٖک چھا؟ اور دٔہِم، سُہ گوٚو managing mental and emotional well being، پننہِ مینٹل ہیلتھُک تہِ خیال تھاوُن، اِموشنلی پنُن پان تھاوُن اصل۔ چھُنہ اگر أمِس باسہِ کہِ اَمیُک چھُ بیڈ اِمپیکٹ پٮ۪وان مےٚ، چھُنہ کٲنٛسہِ ڈِپریشن گژھان اَمہِ سۭتۍ یا باقٕے کینٛہَن دۄہَن کیٛاہ تھاوُن یہِ سوشل میٖڈیا بنٛد۔ رٮ۪تَس نہ سا وٕچھِ نہٕ بہٕ۔ اَتھ چھِ وَنان ڈِجِٹل فاسٹ۔ یہِ چھُ لیکھان کُس؟ ہُتھ منٛز، ڈِجِٹل مِنِملِزمَس منٛز لیکھان کال نیوپورٹ، وَنان ڈِجِٹل فاسٹ کٔرِو سا 30 دۄہَن۔ تٔمۍ تہِ حظ لیوٚکھمُت 30 دۄہَن۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ کہِ ڈِجِٹل فاسٹ، یِتھ پٲٹھۍ یہِ روزٕ چھُ تھاوان، تِتھَے پٲٹھۍ کیٛاہ تھاوِ یہِ؟ یعنی اَمہِ سوشل میٖڈیا نِش تھاوِ یہِ روزٕ، تُہۍ وٕچھِو، اَتی تَرِ أمِس فِکرِ کہِ بہٕ کوٗتاہ چھُس ایڈِکٹ اَمیُک بَنیومُت۔ أسۍ چھِنہ ایڈِکٹ بَنیمٕتۍ، اَسہِ چھُنہٕ اَمہِ بغٲر وارٕے یِوان۔ آوا سمجھ؟ گوٚو اس لیے پننٮ۪ن اِموشنن ہُنٛد خیال تھاوُن۔ آوا سمجھ؟ اور کٔہِم سُہ گوٚو کیٛاہ؟ Setting boundaries and seeking support. Boundaries کرنہِ مُقرر پانس خٲطرٕ کہِ بہٕ کوٗتاہ آسہٕ وٕچھان، بہٕ ہسا آسہٕ دۄہس أڑِس گٲنٛٹس استعمال کران، مثال کے طور پر۔ چھا کانٛہہ مخصوٗص ٹایم تھاوُن؟ اور ییٚلہِ استعمال تہِ کرِ، کتہِ کرُن؟ کچنس منٛز کرُن استعمال، الگ کُنہِ کُٹھِس منٛز نہٕ گژھُن استعمال کرنہٕ خٲطرٕ۔ کانٛہہ چھُ ونان پورن ایڈکشن نِش کِتھ پٲٹھۍ بچہٕ بہٕ، کِتھ پٲٹھۍ بچہٕ؟ تتھ چھُ اکھ یِہوٚے کہِ گرِکٮ۪ن نِش بیٚہہِ، تتٮ۪ن بہٕ ہیٚرے وٕچھنس کانٛہہ گنٛدٕ چیٖز۔ اس لیے غرض چھُ یہِ چھُ۔ اور یِتھے پٲٹھۍ بیٚیہِ اگر نہٕ پانہٕ چھُ گژھان علاج کِہیٖنۍ، تیٚلہِ گوٚو سپورٹ کرُن حٲصِل، کاونسلنگ کرنہٕ خٲطرٕ گژھُن، علماہن سۭتۍ مشورٕ کرُن، گوٚو یہِ چیٖز ہیٚکہِ یہِ کٔرِتھ۔ چھا ٹھیٖک؟ اور پتہٕ کٔژِم چھُ وۄنۍ یہِ؟ بٔہِم۔ اتھ چھُ گوٚمُت کٔہمہِ، یہِ چھُ بٔہِم۔ سُہ گوٚو کہِ یہِ چھُ وٕچھُن کہِ بہٕ کیٛاہ ترٛاوٕ پتھ کُن، ڈِجِٹل لیگیسی، یعنی پتھ کُن کیٛاہ ترٛاوٕ بہٕ؟ ترٛاوَا خٲر پتھ کُن کِنہٕ شر؟ اگر سانہِ مرنہٕ پتہٕ سون یوٗٹیوٗب زن کٲنٛسہِ وٕچھ، سُہ وَنہِ، "وَلہ بہٕ وٕچھِ یہِ کیٛاہ کیٛاہ چھُ اوسمُت وٕچھان۔" اَتہِ کیٛاہ، اَسہِ ما گٔژھ رُسوٲیی گژھٕنۍ؟ أسۍ گٔژھۍ پتھ کُن ترٛاوٕنۍ رٕژر، أسۍ گٔژھۍ ترٛاوٕنۍ صدقہ جاریہ اَتھ یوٗٹیوٗبس پٮ۪ٹھ تہِ۔ اکھ نفرا اوس، سُہ اوس وَنان، اکھ عالم اوس وَنان، تٔمِس ٲس دٔلیٖل، ووٚنُن تٔمۍ ٲس، یِم چھِنہ آسان تِم گنٛدٕ ویب سایٹہٕ، عریانیت چہِ ویب سایٹہٕ، تٔمۍ اوس پننٮ۪ن یِمن ٲس دوستن تہِ کٔرمٕژ سبسکرپشن بٔرمٕژ تتھ۔ سُہ موٗد پوٚتُس، ہُم ٲسۍ توتہِ تٔمۍ سٕنٛدِس سبسکرپشن پٮ۪ٹھ سۄ عریانیت وٕچھان، تٔمِس اوس تمیُک گۄناہ قبرِ منٛز تہِ چالوٗ۔ گوٚو مطلب زن تہِ سُہ کیٛاہ، قبرِ منٛز اوس سُہ یِمے عریانیتٕکۍ ویٖڈیو وٕچھناوان باقین لُکن۔ تۄہہِ سمجھ یِوان؟ گوٚو یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ آوا سمجھ اَسہِ؟ کیٛاہ ووٚن اَسہِ؟ تَلہٕ حظ ؤنِو گۄڈٕ پٮ۪ٹھ۔ یعنی یہِ چھِ سیوٚدُے کَتھا، اَمہِ سۭتۍ گژھِ رِوایز۔ گۄڈٕنیُک ووٚن اَسہِ کہِ دِلُک مقام مرتبہٕ کیٛاہ چھُ۔ دوٚیِم کیٛاہ ووٚن اَسہِ؟ سلف کیٛاہ اہمیت ٲسۍ دِلس دِوان، تِمو کیٛاہ کوٚر بیان۔ اور ترٛیٚیِم، دِلچٮ۪ن اعمالن ہٕنٛز اہمیت کیٛاہ چھِ، سُہ کوٚر اَسہِ نَو نۄقطہٕ ذِکِر، اَصلَس منٛز ٲسۍ تِم ٲٹھے، ہاں۔ اور ژوٗرِم، سوشل میٖڈیاہَس کُن کیٛازِ چھُ اَکھ اِنسان راغب گژھان، تِم کٔرۍ اَسہِ 13 چیٖز ذِکِر۔ اور پوٗنٛژِم، سوشل میٖڈیاہُک اِمپیکٹ کیٛاہ چھُ دِلچٮ۪ن اعمالن پٮ۪ٹھ، تِم کٔر اَسہِ کٔژ ذِکِر؟ نہ، تِم کٔژ ٲسۍ؟ 12 ٲسیا کِنہٕ کٔژ ٲسۍ؟ ہاں، 12۔ اور تَمہِ پَتہٕ کیٛاہ وٕچھ اَسہِ؟ یعنی اَتھ منٛز کم کم سٹریٹجیز لَگان اَسہِ بکار، 10 سٹریٹجیز یِم اَسہِ اَتھ منٛز محفوٗظ تھاوان۔ اور پتہٕ یۄس دٔہِم سٹریٹجی ٲس، سُہ اوس کہِ دانٲیی سان یہِ استعمال کرُن۔ تتھ منٛز کٔرۍ اَسہِ مُختٔلِف چیٖز ذِکِر کہِ دانٲیی سان کِتھ پٲٹھۍ کرِ یہِ استعمال۔ چھا ٹھیٖک؟ انشاء اللہ تعالیٰ، یہِ ووٚن مےٚ تۄہہِ مُختصراً آز، ٹایم اوس نا کم۔ اللہ تعالیٰ ہس منٛگو دُعا، اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیٖق، اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ اللہ تعالیٰ ہس منٛگو دُعا کہِ اللہ تعالیٰ دِیِن اَسہِ سوشل میٖڈیا نِش، اَمہِ کیو بُرٕ اثراتو نِش بچنُک توفیٖق، اور اَسہِ دِیِن سوشل میٖڈیا دانٲیی سان استعمال کرنُک توفیٖق۔ یِم تہِ کانٛہہ عُریانیت وٕچھان چھِ، رۄب دِیِن اَسہِ سارنٕے، تھٲیِن اَسہِ محفوٗظ، سانٮ۪ن أچھن کٔرِن اللہ تعالیٰ حفاظت، سانٮ۪ن دِلن کٔرِن اللہ تعالیٰ حفاظت، سٲنۍ دِل بٔرِن اللہ تعالیٰ ایٖمان کہِ نوٗرٕ سۭتۍ، قرآن کہِ نوٗرٕ سۭتۍ۔ اللہ تعالیٰ کٔرِن اَسہِ اطمینان تہٕ سکوٗن عطا۔ اللہ تعالیٰ ہس منٛگو دُعا، رۄبا اَسہِ کر سارنٕے مغفرت عطا، رۄبا جنت الفردوس کر عطا۔ اے اللہ، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کر نصیٖب۔ رۄبا یِم تہِ بٮ۪مار چھِ اَسہِ منٛز، گرن منٛز، ییٚتہِ مجلس منٛز، رۄبا سارنٕے بخش شفا، شفاء کامل کر عطا۔ اے اللہ، شفاء عاجل کر عطا۔ رۄبا اَسہِ کٔرۍ زِ اخلاص عطا۔ رۄبا اَسہِ کر جنت الفردوس عطا، جہنم نِش دِ نجات۔ رۄبا یِم گُزریمٕتۍ چھِ تِمن کر مغفرت عطا۔ رۄبا اَسہِ سارنٕے کر ہدایت عطا۔ رۄبا سانٮ۪ن اولادن کر ہدایت عطا۔ یِم بے اولاد چھِ، اولادِ صالح کرُکھ عطا۔ یِم تہِ بٮ۪مار چھِ، رۄبا تِم بٮ۪مارِ کاس تِمن۔ رۄبا یِم تہِ ڈپریشنس منٛز چھِ، پریشٲنین منٛز چھِ، رۄبا تِم پریشٲنی کر تِمن دوٗر۔ رۄبا اَسہِ سارنٕے کر پریشٲنی دوٗر۔ رۄبا مُسلمان کر پنُن مدد عطا۔ اے اللہ، پنٕنۍ نصرت کرُکھ عطا۔ یِمو ییٚتہِ یہِ پروگرام کوٚر، رۄبس منٛگو، رۄبا یِمن تہِ کٔرۍ زِ جزائے خیر عطا، یِمن کٔرۍ زِ اتھ منٛز اخلاص عطا، جنتس منٛز بنٲیزٮ۪کھ داخلُک باعث۔ اور یِم تُہۍ یور آیو، اللہ تعالیٰ ہس منٛگو دُعا، رۄب دِیِنو تۄہہِ تہِ اجرِ عظیٖم، رۄب کٔرِن اَسہِ سارنٕے اجرِ عظیٖم عطا، رۄب کٔرِن سانٮ۪ن گۄناہن مغفرت عطا، جنتٕچ وتھ بنٲیِن سانہِ خٲطرٕ آسان اور جہنم نِش دِیِن اللہ تعالیٰ نجات۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.